بسم الله الرحمن الرحيم. التاسع عن عمر رضي الله عنه عن النبي صلى الله عليه وسلم قال: لا يسأل الرجل فيم ضرب امرأته. رواه أبو داود وغيره. باب المراقبہ۔ اتھ عنوانس تحت أسۍ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ مختلف ارشادات بوزان کہ ایمان وٲلِس پزِ پرٛٮ۪تھ ساتہٕ یہِ تصور تھاوُن کہ اللہ تبارک و تعالیٰ چھُ میٲنۍ تمام حرکات و سکنات وٕچھان۔ پروردگارس نِش چھنہٕ میٲنۍ کٕہٕنۍ تہِ حرکت، کانٛہہ تہِ کٲم کھٔٹِتھ کینٛہہ۔ تٔمۍ سٕنٛز شان چھِ یہِ کہ لا يخفى عليه شيء في الأرض ولا في السماء۔ زٔمیٖنن تہٕ آسمانن منٛز چھُنہٕ کانٛہہ چیٖز تٔمِس نِش کھٔٹِتھ کینٛہہ۔ يعلم خائنة الأعين وما تخفي الصدور۔ سُہ پروردگار چھُ أچھن ہٕنٛز خیانت اور یہِ کینٛہہ دِل چھُپاوان تہِ سورُے زانان۔ اس لیے ایمان وٲلِس اگر یہِ مراقبہ حٲصِل گژھِ، کمال ایمان گژھِ تٔمِس نصیب۔ یہِ چھُ تصوفُک جان، سارے تصوفٕچ بُنیاد چھِ أتھۍ پٮ۪ٹھ۔ دوستانِ خداہن ہٕنٛز تعلیٖم چھِ یِہے آسان، ایمان وٲلِس گوٚژھ یہِ مراقبہ حٲصِل گژھُن۔ اللہ تعالیٰ کٔرِن اَسہِ یہِ نصیب۔ اتھ سلسلس منٛز آیہِ ٲٹھ حدیث پاک۔ گۄڈٕنیُک حدیث پاک آو حضرت جبرائیل علیہ الصلوۃ والسلامن ہٕنٛز، یتھ منٛز تعلیٖمٕے چھِ یہِ، أن تعبد الله كأنك تراه۔ تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز عبادت تِتھ کٔنۍ زن چھُون تُہۍ خداے۔ اگر نہٕ یہِ درجہٕ گژھِ حٲصِل، کم سے کم یہِ تھٲیِو تصورس منٛز، ذہنس منٛز کہِ سُہ اللہ تعالیٰ چھُ مےٚ، یی گوٚو مراقبہ۔ سُہ پروردگار چھُ مےٚ وٕچھان، میانٮ۪ن تمام کامٮ۪ن پٮ۪ٹھ چھِ تٔمِس نظر۔ یہِ گوٚو مراقبہ، اتھ چھِ ونٲنی مرتبہ مراقبہ و استحضار۔ استحضارُک مرتبہٕ، اللہ تبارک و تعالیٰ سُنٛد خیال تھاوُن ہمیشہِ ذہنس منٛز۔ دوٚیِم روایت آیہِ، نبی علیہ الصلوۃ والسلامو فرموو، اتق الله حيثما كنت، ییٚتٮ۪ن تہِ روٗزِو پروردگارس کھوٗژِو۔ اللہ تبارک و تعالیٰ سُنٛد خوف چھُ سُہ چیٖز یُس انسانس ساروٕے غلط حرکاتو نِش باز چھُ تھاوان۔ جمعہ دۄہ چھُ خطبس منٛز بوزان، يا أيها الناس اتقوا الله فإن التقوى ملاك، واتقوا الله فإن التقوى ملاك الحسنات۔ تقوی اختیار کرو، اللہ سے ڈرو، یہ تمام نیکیوں کی جڑ ہے، بنیاد ہے۔ سارے نیکی چھِ اتے پٮ۪ٹھ پٲدٕ گژھان۔ ترٛیٚیِم حدیث پاک آیو حضرت عبداللہ ابن عباس رضی اللہ عنہما ہٕنٛز۔ نبی علیہ الصلوۃ والسلام فرمو، احفظ الله يحفظك۔ تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز حفاظت، یعنی تُہنٛدٮ۪ن احکامن ہٕنٛز رعایت، اللہ تعالیٰ آپ کی حفاظت کریں گے۔ اتق الله، احفظ الله تجده تجاهك۔ تُہۍ کٔرِو اللہ تعالیٰ سٕنٛدٮ۪ن فرمانن ہٕنٛز رعایت، تم اس کو اپنے سامنے پاؤ گے۔ پروردگار لبہِ ہُن پرٛٮ۪تھ ساتہٕ، یعنی تُہنٛدِس مدتس آسہِ سُہ پرٛٮ۪تھ ساتہٕ شامل حال پروردگار، اگر تم اللہ کے احکام اور اس کے حقوق کا خیال رکھو گے۔ ژوٗرِم حدیث پاک آو، صحابہ صٲبن اوس تیوٗتاہ زیادٕ مراقبٕچ کیفیت حٲصِل نبی علیہ الصلوۃ والسلامن ہٕنٛدِ صحبتہٕ کہِ برکت، کہِ تِم ٲسۍ فرماوان تابعیٖنن، یِمن گۄناہن تُہۍ مس وال کھۄتہٕ چھِو سمجھان زٲیِد، ہم ان کو حضور کے زمانے میں مہلکات میں سے سمجھتے تھے۔ ہلاک کرن وٲلۍ ٲسۍ گۄناہ ٲسۍ تِمن سمجھان، آج تم ان گناہوں کو بال سے بھی زیادہ باریک سمجھتے ہو۔ یہِ اوس نبی علیہ الصلوۃ والسلامن ہٕنٛدِ صحبتُک اثر۔ اللہ تبارک و تعالیٰ ہن یُس تِمن سُہ خوف اوس عطا کوٚرمُت، تمیُک عکس پیوٚو حضرات صحابہ کرامن پٮ۪ٹھ، تِمن تہِ ٲس یہِ عجیٖب کیفیت حٲصِل۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ حٲصِل۔ پوٗنٛژِم حدیث پاک آو، اللہ تعالیٰ سٕنٛز غیرت چھِ تَمہِ ساتہٕ یِوان پروردگار سُنٛد، ہاں، پروردگار چھُ تَتھ کامہِ پٮ۪ٹھ سخت ناراض، جب بندہ اللہ تعالیٰ کے حرام کی ہوئی چیزوں میں سے کسی چیز کا ارتکاب کرتا ہے۔ شیٚیِم آو بنی اسرائیل کٮ۪ن تِمن ترٛٮ۪ن انسانن ہُنٛد، یِمن اللہ تعالیٰ ہن آزموو اور تتھ منٛز درٛاو سُہ نابینا پننِس امتحانس منٛز کامیاب۔ تٔمۍ تھوٚو خیال، یہِ مال چھُ مےٚ دیُتمُت اللہ تعالیٰ ہن، تٕہنٛزے وتہِ منٛز اگر یہِ صرف گژھِ، یہِ چھُ خوش قسمتی۔ تٔمۍ تھوٚو یہِ تازٕ، اللہ تبارک و تعالیٰ ہن کٔر تٔمِس مالس اضافہٕ، سُہ تھوٚوُن برقرار، باقین دۄن ہُنٛد مال آو ختم کرنہٕ، ہلاک کرنہٕ۔ سٔتِم حدیث پاک آیو، عقل مند چھُ سُہ انسان یُس پننہِ پانُک محاسبہ کرِ اور پرٛٮ۪تھ ساتہٕ روزٮ۪س فکر یِہے۔ محاسبہ گوٚو یی، پننہِ پانٕچ کیٛاہ کرِ؟ فکر کرِ۔ بہٕ ما غلط وَتھ اختیار کران؟ أزیُک میون دۄہ کمن گۄناہن منٛز گوٚو مبتلا، اتھ سونٛچ۔ بار بار دۄہس منٛز صُبح پٮ۪ٹھ وۄتھنہٕ پٮ۪ٹھ کیٛاہ کوٚر مےٚ؟ سُلے ووٚتھُس بہٕ، کیٛاہ کوٚرُم؟ الحمدللہ، فجرُک نماز پرنُک دیُت پروردگارن توفیق، تلاوتُک دیُتُن توفیق، شکر الحمدللہ۔ پتہٕ درٛاوُس بہٕ بازر، فلٲنۍ جایہِ گٔے یِتھ کٔنۍ، أچھ گٔے ؤژھ غلط۔ یا اللہ خدایا، اتھ دیٖزِ معٲفی۔ یِتھے کٔنۍ کرِ مراقبہ تصورس منٛز پرٛٮ۪تھ ساتہٕ، ہر دۄہ۔ یہِ گوٚو عقل مند، من دان نفسہ، یُس پننہِ پانُک کیٛاہ کرِ؟ کالچنٕے کرِ حساب۔ مےٚ ونیو تۄہہِ پٔتمہِ لٹہِ، اگر تۄہہِ یاد آسہِ، أڑۍ بُزرگ ٲسۍ 20 ؤرین لیکھان کالچن، آج ہم نے دن میں کیا کیا۔ کیازِ یِم سٲنۍ اعمال چھِ، یہی تو قیامت کے دن اللہ تعالیٰ سامنے لائیں گے، یِمے کرِ پروردگار پیش، یہی ہمارے لیے فیصلے کا ذریعہ بنیں گے۔ اس لیے چھُ بار بار سونٛچُن، کوتاہی گٔے، فوراً قرارٕے گوٚژھ نہٕ یُن یوٚت کال نہٕ توبہٕ کرِ، اللہ تعالیٰ ہس معٲفی منٛگہِ۔ اور عاجز نادان چھُ سُہ انسان یُس پکان خواہشاتن پتہٕ پتہٕ سنوٗکن، تٔمِس نہٕ تصور تہِ، گٔے غلط تہٕ گٔے۔ موبایلس پٮ۪ٹھ چھُ بدکٲری وٕچھان، تہٕ کانٛہہ ٹینشن نہٕ۔ بازرس منٛز چھُ یِتھَے کٔنۍ پکان تہٕ کانٛہہ پریشٲنی نہٕ۔ دُکاندٲری منٛز چھُ 20 ڈاکہٕ ترٛاوان، خۄش گژھان، آز تورُم 20 فِکرِ۔ سمجھان چھُ؟ انسانن ہٕنٛدۍ حقوٗق تہِ برباد، خداے سٕنٛدۍ حقوٗق تہِ برباد۔ اور دپان، خداے چھُ بخشن ہار۔ سُہ ترٛایہِ نہٕ مےٚ جہنمس منٛز۔ یہ انسان درماندہ اور عاجز ہے، نادان ہے۔ مےٚ ؤنیو تۄہہِ، فارسی شاعر ونان، گندم از گندم بروید جو ز جو، از مکافات عمل غافل مشو۔ کٕنکہٕ پٮ۪ٹھ چھُ وۄپدان کٕنکٕے، وِشکہٕ پٮ۪ٹھ وۄپدِ۔ مکافات عملُک نتیجہ چھُ یِتھَے کٔنۍ، اعمالن پٮ۪ٹھ چھِ نتائج تہِ پروردگارن یِتھَے کٔنۍ تھٲومٕتۍ۔ اس سے تم کیوں غافل ہوتے ہو؟ یاد اگر تۄہہِ آسہِ لقمان حکیم سُنٛد سُہ واقعہ ونیومُت، تِم ٲسۍ أکِس شخصس غلام گرِ، خدمت گار۔ پتہٕ دوٚپُس تٔمۍ نفرن، سُہ اوس بار بار یی کران غلط اور تھاوان اوس بڑٕ عجیب عجیب اُمید، مےٚ ترٛایہِ پروردگار۔ اکہِ دۄہ دوٚپُس مٲلِکن، ژٕ کیٛاہ کر؟ کٕنٕک واو۔ تِمو کیٛاہ ہو؟ وِشک۔ پتہٕ ییٚلہِ گوٚو سُہ تتہِ کیٛاہ درٛامُت؟ زبردست کھٔژٕس شرارت، ہے، مےٚ وَنیوُے ژےٚ کٕنٕک وَوُن، ژےٚ کیٛاہ ووٚوُتھ؟ دوٚپنَس، مےٚ حظ وویو وُشکے ووٚو مےٚ، مگر مےٚ اوس اُمید اَتھ نیرِ۔ وۄنۍ کھٔژ مٲلکَس زیادَے شرارت۔ ہے، یہِ چھُ عجیٖبٕے۔ دَپان، مےٚ وویو کیٛاہ؟ سُہ گوٚو آپے سے باہر۔ ہے، زیادٕ تہِ ہیٚژ تٔمۍ کَرٕنۍ، دوٚپمَس حظ، مےٚ پٮ۪ٹھ مہٕ کر سختی کینٛہہ۔ ژٕ سونٛچ پننہِ زندگی ہُنٛد حال چھُے نا ژےٚ یِہوٚے۔ تم بھی بوتے جو ہو اور امید رکھتے ہو گیہوں کی۔ اَسہِ تہِ چھُ بالکل یِتھَے کٔنۍ حالت۔ ہر ایک گناہوں میں ڈوبا ہوا ہے۔ مےٚ چھُ پننہِ جایہِ، بہٕ چھُس پرناوان سبق، مےٚ کرِ نہٕ خداے، بہٕ گۄناہ کرٕ، مےٚ چھُنہٕ کانٛہہ ٹینشن۔ بیٚیِس چھُ پننہِ جایہِ، بہٕ تلاوت چھُس صُبحن توتہِ کران، بہٕ چھُس نمازِ سجدہ پران، مےٚ چھُنہٕ پریشٲنی۔ ہر ایک کو نفس نے کیا کیا ہے؟ دھوکے میں رکھا ہے۔ اللہ تعالیٰ بچٲیِن اَسہِ۔ پروردگار کٔرِن اَسہِ حفاظت۔ ہر ایک اسی طرح کسی نہ کسی نفس کے دھوکے میں مبتلا ہے اور گناہ پر گناہ کیا جا رہا ہے۔ چھا عاجز کِنہٕ نہٕ، درماندٕ چھا یہِ انسان کِنہٕ نہٕ، پکان کمہِ پتہٕ پتہٕ؟ خواہشات کے پیچھے چل رہا ہے مختلف بہانوں سے اور اللہ پر امیدیں باندھے ہوئے۔ پروردگار سُنٛد نظام چھُ، اللہ تبارک و تعالیٰ چھَنہٕ دوستی کٲنٛسے سۭتۍ۔ اللہ تبارک و تعالیٰ کا تو نظام اس کائنات میں یہ، جیسا عمل کرے گا، من یعمل سوءا یجز به۔ ہاں، اللہ تعالیٰ، ہاں، بلکہ مےٚ پیٚیہِ آیت اتھ پٮ۪ٹھ یاد، زبردست آیت۔ سورہ نساء منٛز پٲنٛژمہِ پارِ منٛز، لیس بامانیکم ولا امانی اہل الکتاب۔ مسلمانو، نہ گژھِ تُہنٛدیو آرزوٗوو سۭتۍ کینٛہہ تہٕ نہ اہل کتابن ہٕنٛدیو آرزوٗوو سۭتۍ کینٛہہ۔ تِمن تہِ ٲسۍ یِتھے کٔنۍ آرزوٗ، اَسہِ کرِ نہٕ خداے۔ نہ تو تمہاری آرزوؤں سے کچھ ہوگا، نہ اہل کتاب کی آرزوؤں سے کچھ ہوگا۔ ہمارے یہاں تو اصول ہے، من یعمل سوءا یجز به، جو ذرہ برابر برائی کرے گا اس کا بدلہ پائے گا۔ فمن یعمل مثقال ذرة خیرا، ذرہ برابر تہِ اگر نیکی کرِ، اس کا نتیجہ دیکھے گا۔ ومن یعمل مثقال ذرة شرا، ذرہ برابر بھی اگر شر کرے گا تو اس کا۔ نتیجہ دیکھے گا۔ اَمیُک نتیجہٕ وٕچھ، اگر نہٕ زندگی بدلٲوٕن، اگر نہٕ توبہٕ کوٚرُن، کوئی ایک ذرہ چھوڑا نہیں جائے گا۔ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم۔ پروردگار بدلٲیِن سٲنۍ زندگی۔ اَسہِ دِیِن بار بار محاسبہ کرنُک توفیق۔ اصل چھُ زندگی ہُنٛد خلاصہٕ یِہوٚے۔ نمازِ سجدٕ تہِ چھُ ایمان وول پران، تلاوت تہِ چھُ کران۔ بوٚڑ چیٖز چھُ اصلی کیٛاہ یہِ؟ ہر روز کا یہ محاسبہ آدمی رات کو کرے، آج دن میں کیا کھویا، کیا پایا۔ یہِ کینٛہہ اللہ تعالیٰ ہن توفیق دیُت، تتھ پٮ۪ٹھ شُکر، اور یہِ کینٛہہ کوتاہی گٔے، تتھ پٮ۪ٹھ کیٛاہ کرُن؟ تتھ پٮ۪ٹھ اللہ تعالیٰ ہس معٲفی منٛگٕنۍ، پروردگارا، یہِ کر کیٛاہ؟ قرارٕے، چینٕے گوٚژھ نہٕ یُن، سکوٗنٕے گوٚژھ نہٕ یُن تیُتھ کال، یوٚت کال نہٕ اللہ تعالیٰ صدقہٕ دِل سان کیٛاہ منٛگہِ۔ اور پٔتِم سورُے درس آیو أکسٕے حدیث پاکس پٮ۪ٹھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ انسان سٕنٛدِ اسلامٕچ خوٗبی تہٕ حُسن چھُ یہِ کہِ لا یعنی کرِ ترک۔ لا یعنی کر کرِ ترک؟ ییٚلہِ مراقبہ حٲصِل آسٮ۪س۔ کیٛاہ آسٮ۪س؟ ییٚلہِ یہِ ذہنس منٛز آسہِ، پروردگار چھُ میون اکھ اکھ منٹ وٕچھان، سُہ کرِ لا یعنی؟ سُہ ژھٕنیا موبایلس پٮ۪ٹھ پنُن وقت ضایع کٔرِتھ؟ سُہ روزیا بدلن خرافاتن منٛز؟ نہیں، ایمان اور اسلام خوبصورت اسی وقت ہوگا جب بندہ کیا کرے؟ لا یعنی کو ترک۔ یہِ چھُ وۄنۍ أزیُک بہرحال آز آو بیٚیہِ خلاصہٕ تقریباً سارے بابُک۔ لاسٹ حدیث چھُ ییٚمہِ بابُک یہِ نٔیِم حدیث پاک۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھِ اَمِکۍ راوی۔ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ طبیعتاً تیز مزاج، مگر ایمان اننہٕ پتہٕ گوٚو یکسر یہِ تبدیل۔ اللہ تبارک و تعالیٰ ہن کوٚر یہِ دینی اعتبار یہِ چیٖز یِہُنٛد یہِ تیزر استعمال۔ اشدہم فی امر اللہ عمر، اللہ کے معاملے میں سب سے سخت کون؟ حضرت عمر رضی اللہ تعالیٰ۔ نبی علیہ الصلوۃ والسلام فرمو، پٔتمٮ۪ن اُمتن منٛز ٲسۍ آسان کینٛہہ افراد یِمن ونان ملہم۔ کیٛاہ ونان؟ محدث۔ ملہم، یِمن الہام اوس گژھان، یِمن پروردگار اوس دِلس منٛز تراوان کتھ، فرشتن ہٕنٛدۍ ذٔریعہٕ اوس تِہنٛدِس دِلس منٛز کتھ تراوناوان۔ اگر میٲنِس اُمتس منٛز آسہِ کانٛہہ، گۄڈٕنیُک چھُ سُہ فاروق اعظم رضی اللہ۔ سب سے پہلا کون؟ یہِ چھُ کتھ ونان، سۄ چھِ آسان أمِس پٮ۪ٹھے۔ وہ ایسا نہیں لگتا یہ اپنی طرف سے کہہ رہے ہیں، یہ اللہ تعالیٰ ان کے دل میں بات ڈال دیتے ہیں۔ سیدنا حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ نبی علیہ الصلوۃ والسلام فرمو، مےٚ وٕچھ خواب، خوابس منٛز وٕچھُم بہٕ کیرِ منٛز کھالان آب۔ کیٛاہ کھالان؟ ییٖتِس کالس ربس مرضی ٲس، مےٚ کھول آب تہٕ لُکھ چھِ چٮ۪وان۔ اَمہِ پتہٕ نیوٗ بالٹیٖن میانہِ اتھٕ منٛز حضرت ابوبکر صدیقو رضی اللہ تعالیٰ عنہ۔ اکھ کِنہٕ زٕ بالٹیٖن کھٲلۍ تِمو، مےٚ وٕچھ کمزوری تِمن کھالنس منٛز۔ خداے کٔرنس معاف، خداے کٔرنس۔ ہاں، تِمو کھٲلۍ اکھ کِنہٕ زٕ بالٹیٖن کُل۔ امہِ پتہٕ روٚٹ بالٹیٖن فاروق اعظم۔ تِمو ییٚلہِ روٚٹُے یوت، سُہ روٗد نہٕ بالٹیٖن کینٛہہ، سُہ باسیو بوٚڑ کیٛاہ تام بلایا۔ ایسے انہوں نے پانی کھینچنا شروع کیا، فلم ار عبقریا مثلہ، میں نے اس جیسا ہیرو نہیں دیکھا۔ عبقری معنی گوٚو نادر روزگار، سُہ شخص جو ایسا کارنامہ انجام دے جو کوئی نہیں کر سکتا۔ غالباً چھُ امیُک ترجمہٕ سُہ جینیس چھُ سا ونان۔ ہاں، عبقری کا وہی ترجمہ ہے۔ مےٚ وُچھ عبقری، یا لا، فلم ار عبقریا مثلہ یفری فریہ، بخاری شریف کا الفاظ۔ ایسا کارنامہ انجام دینے والا میں نے کوئی۔ لُکو اوے دُنیا ایوارڈ اوٗنٹ ہٮ۪تھ تہٕ چاوان چھِ۔ آبہٕ سۭتۍ کٔرِکھ سیراب پنٕنۍ اوٗنٹ، نِیِکھ واپس، بیٚہنٲیِکھ، تِم گٔے سیراب، تِم بیٚہنٲیِکھ پننٮ۪ن جاین۔ یِتھ کٔنۍ وٕچھ مےٚ۔ یہِ ٲس در حقیقت خلافتُک ترتیٖب۔ کمیُک؟ کیوٗر چھُ اسلام۔ کیوٗر کیٛاہ چھُ؟ آب کڑن وٲلۍ چھِ چاوناون وٲلۍ، اسلام پکناون وٲلۍ۔ نبی علیہ الصلوۃ والسلام ٲسۍ کھالان، ییٖتِس کالس رۄب سٕنٛز مرضی ٲس، یہِ بالٹیٖن نیوٗ کٔمۍ؟ ابوبکر صدیقو۔ تہٕ اکھ یا زٕ بالٹیٖن کھٲلِکھ 2 ؤری، تتھ منٛز تہِ روٗز کمزوری ارتدادُک۔ تتھ منٛز اوس نہٕ تِہنٛز دخل کانٛہہ کمزوری منٛز، مگر فتنہٕ ؤتھۍ خطرناک، مسائل ؤتھۍ عالم اسلامس، ارتدادُک فتنہٕ گوٚو تہٕ کمزوری۔ اسلام گوٚو نہٕ، اقدام گوٚو نہٕ کینٛہہ، برونٛہہ کُن گٔے نہٕ نٔے ممالک فتح۔ اس کے بعد عمر رضی اللہ عنہ نے جو بالٹی ہاتھ میں لی، میں نے اس جیسا ہیرو نہیں دیکھا، اس جیسا کارنامہ انجام دینے والا۔ دنیا تھووُکھ سیراب کٔرِتھ۔ برابر نبی علیہ السلامن پٮ۪ٹھ ایمان اننہٕ پتہٕ ٲخری دمس تام أکِس سیکنڈس چھنہٕ تِمن سُستی گٔمٕژ کِہیٖنۍ۔ اللہ کا بندہ ہی عجیب و غریب تھا۔ نبی علیہ الصلوۃ والسلام فرمووُکھ اکہِ دۄہ، عمر، اللہ کی قسم کھا کر کہتا ہوں، تم جس راستے سے چلتے ہو، شیطان وہاں سے راستہ الگ اختیار کرتا ہے۔ شیطان چھُنہٕ تمہِ وتہِ پکان۔ بندے خدا اور کیا چاہیے؟ یُس ڈالنُک ساروی کھۄتہٕ بوٚڑ محرک چھُ، وہی ڈرتا ہے تو پھر اور کیا بات ہوگی؟ اللہ تعالیٰ نے زبردست طبیعت دی تھی۔ کن کو؟ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اکہِ دۄہ وُچھ نبی علیہ الصلوۃ والسلام خواب۔ فرموو، مےٚ وُچھ خوابس منٛز، بخاری شریف، بلکہِ تۄہہِ چھُ مےٚ یہِ، ییٚلہِ بخاری شریف ٲسۍ پران، کتاب العلمس منٛز آمُت۔ مےٚ وُچھ خوابس منٛز دۄد چٮ۪وان بہٕ۔ یوٗت چیوٚو مےٚ دۄد، ایسا لگتا ہے سیرابی میرے جسم کے انگ انگ سے باہر نکلی۔ مےٚ باسیو، ناخنو منٛز تہِ چھِ نیران کیٛاہ؟ سیرابی نٮ۪بر۔ ییٚلہِ بس خوٗب سیراب گوس، امہِ پتہٕ دیُت مےٚ یہِ دۄدٕ پیالہٕ کمن؟ فاروق اعظمس۔ خوابس منٛز چھُ چٮ۪وان۔ خوٗب چوکھ۔ صحابہٕ صٲبو دوٚپ، یہِ کیٛاہ، امیُک تعبیٖر کیٛاہ نیوٗوٕ تۄہہِ؟ خواب وُچھوٕ تۄہہِ پانے؟ ہاں، تعبیٖر کیٛاہ؟ تعبیٖر تہِ ٲسۍ نبی علیہ السلام فرماوان۔ فرمووُکھ، امیُک تعبیٖر چھُ علم۔ کیٛاہ؟ نبی کا بچا ہوا دودھ انہوں نے استعمال کیا، یہِ چھُ حضوٗرن ہٕنٛدِ علمہٕ منٛز کوٚر حٲصِل کٔرِتھ۔ یِم چھِ سارے رِوایتہٕ بخاری شریٖفٕکۍ بہٕ وَنان۔ نبی علیہ الصلوۃ والسلام فرموو، مےٚ وُچھ عجیٖب خواب آز، یہِ چھُ بخاری شریٖفس منٛز۔ خوابس منٛز وُچھُم بہٕ جنتس منٛز، اتہِ وُچھُم اُمِ سلیم۔ کۄس؟ خاتوٗن، حضرت انس رضی اللہ عنہ موج، یہِ وُچھُم۔ حٲران گوس بہٕ۔ برونٛہہ کُن چھُس بہٕ پکان، اتہِ گوٚو پکُن۔ کیٛاہ گوٚو؟ پکُن گوٚو، آہٹ گٔے کٔمۍ کھورن ہٕنٛز۔ مےٚ دوٚپُکھ، ہے، یہِ کُس؟ دوٚپُکھ، یہِ چھُ بلال رضی اللہ عنہ۔ کم چھِ؟ حضرت بلال حبشی رضی اللہ، نبی کے آگے آگے چل رہے ہیں۔ شکل و صورت اعتبار حبشی، دیکھا ہوگا کبھی۔ کعبہ شریفس ییٚلہِ طواف کران، عجیب عجیب منظر چھِ آسان۔ ایتھوپیہٕکۍ، نائیجیریہٕکۍ یِم چھِ آسان، یا سوڈان، یِمن ممالکن ہٕنٛدۍ، عجیب حالت ہوتی ہے ان کی۔ شکل و صورت عجیب، اگر کٲشُر کانٛہہ شُر وُچھِ، سُہ کھوژِ، تٔمِس چھُ مُشکل۔ ایسی شکل۔ نبی کہہ رہے ہیں، میں نے ان کو دیکھا جنت میں مجھ سے آگے۔ بہٕ چھُس برونٛہہ کُن پکان، اتہِ وُچھ مےٚ محل اکھ خوٗبصوٗرت، زبردست عالیشان محل۔ امہِ کِس آنگنس منٛز کوٗر اکھ کران وضوٗ۔ مےٚ دوٚپُکھ، یہِ محل کُہُنٛد؟ دوٚپُکھ، یہِ چھُ حضرت عمر فاروقُن۔ مےٚ دوٚپ، بہٕ اَژٕ، بہٕ وُچھٕ، یُتھ چھُ شاندار محل۔ اَتہِ پیٚیہِ مےٚ غٲرت یاد حضرت عمر سٕنٛز۔ کٔمۍ سٕنٛز غٲرت؟ نہ، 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 بہٕ بوہڑیوس نہٕ اَژنَس۔ نبی فرما رہے ہیں۔ یُتھُے خواب ووٚنُکھ صحابہٕ صٲبَن، حضرت عمر زارو قطار رو رہے، یا رسول اللہ، تۄہہِ پٮ۪ٹھ یِیَم آز غٲرت؟ مےٚ یِیا غٲرت کمن پٮ۪ٹھ؟ تۄہہِ پٮ۪ٹھ کھسہِ ما شرارت؟ لیکن اللہ کے نبی فرما رہے ہیں، ہاں، بہٕ بوہڑیوس نہٕ تور اَژنَس کِہیٖنۍ، کیونکہ مجھے عمر کی غیرت یاد آ گئی۔ اللہ کا بندہ کیسا تھا۔ اللہ تعالیٰ کٔرِنۍ اَسہِ یِہُنٛد محبت عطا۔ سمجھان چھِوا؟ صحابہٕ صٲبن ہُنٛد محبت چھُ ایٖمانُک جُز۔ أتھۍ بخاری شریٖفسٕے منٛز چھُ حضرت انس ابن مالک رضی اللہ عنہ فرمان، اَکہِ دۄہ گٔے أسۍ تیٖتۍ خۄش، اسلام اننہٕ پتہٕ چھِنہٕ أسۍ زٕہٕنۍ ییٖتیٛاہ خۄش گٔمٕتۍ۔ دیہٲتی اکھ آو گامُک، أمۍ دوٚپ نبی علیہ الصلوۃ والسلامن، یا رسول اللہ، متى الساعة، قیامت کر حض یی؟ یِمن اوس نہٕ ٹینشن سوال کرنس کینٛہہ، پننہِ سیٚزرٕ ٲسۍ یِم، قیامت کب آیہِ؟ حضوٗرن فرمایا، وما اعددت لها، ژےٚ کیٛاہ چھے تیٲری کٔرمٕژ، ژٕ چھُکھ تتھ پرٛاران، انتظارس چھُکھ؟ دیہاتی اوس سیوٚد، أمۍ کوٚر عرض، یا رسول اللہ، لا شيء، کٕہٕنۍ چیٖز چھُنہٕ مےٚ کوٚرمُت، الا انی احب اللہ ورسولہ، مگر مےٚ حض چھُ محبت خۄداے سُنٛد تہٕ خۄداے سٕنٛدِس، یُتُے چھُم۔ نبی علیہ السلام، تیٚلہِ چھُنہٕ ٹینشن کینٛہہ، انت مع من احببت، نیر ژٕ آسکھ تِمنٕے سۭتۍ یِمن سۭتۍ ژٕ محبت چھُکھ تھاوان۔ حضرت انس رضی اللہ عنہ فرماوان، ییٖژ گٔے أسۍ خوشی کہِ اسلام اننہٕ پتہٕ چھنہٕ أسۍ، کیازِ ژٕ آسکھ تِمنٕے سۭتۍ یِمن سۭتۍ ژٕ۔ دپان حضرت انس رضی اللہ عنہ، مےٚ چھُ الحمدللہ پوٗرٕ یہِ وثوق، مےٚ چھُ محبت حضرت نبی اکرم صلی اللہ علیہ وسلم سۭتۍ، حضرت ابو بکر صدیق رضی اللہ عنہ سۭتۍ، حضرت عمر، ان کی محبت میرے دل میں ہے۔ اگرچہ بہٕ یِہنٛدِ عملہِ ہُنٛد معیارُک چھُس نہٕ کینٛہہ، مگر امہِ حدیث پاک سۭتۍ گٔے تیٖژ خوشی، ایسی خوشی مجھے کبھی نہیں ہوئی اسلام کے بعد۔ صحابہٕ صٲب تہِ ٲسۍ فاروق اعظمن ہُنٛد محبت سمجھان نجاتٕچ علامت۔ کم؟ صحابہ کرام، بعد کے لوگوں کی بات نہیں۔ کیسے ذلیل لوگ ہیں وہ بدبخت جن کو انہی دو سے ڈر ہے، انہی دونوں سے نفرت۔ حضرت ابوبکر صدیق۔ آز اوسُس بہٕ بخاری شریفس منٛز روایت پرناوان۔ موجودہ حدیث پاکُک موضوع چھُ طویل بدل۔ چلو، اتھ پٮ۪ٹھ تہِ کرو کتھ۔ وۄنۍ آیہِ حضرت ابو موسیٰ اشعری رضی اللہ عنہ فرمان، اکہِ دۄہ آو مےٚ ذہنس منٛز، چھُنہ صلاح، آز روزٕ بہٕ دۄہس حضوٗرن سۭتی۔ بہٕ روزٕ آز دۄہس نبی علیہ الصلوۃ والسلامن سۭتی۔ آز روزٕ بہٕ بالکل مسلسل دۄہس تِمنٕے سۭتۍ۔ دپان درٛاس گرِ وضوٗ کٔرِتھ۔ مسجد نبویس منٛز ووتُس، مےٚ کوٚر معلوٗم نبی علیہ السلام کتہِ۔ دوٚپُکھ، تِم درٛاے یپٲرۍ کوٚت تام، پَے چھَنہٕ۔ دپان بہٕ تہِ درٛاوُس۔ بیٖرِ أریٖس چھُ مدیٖنہ پاکس منٛز کیوٗر اکھ، تمِچ ترٛیش ٲسۍ نبی علیہ الصلوۃ والسلام چٮ۪وان۔ فرمان، یہِ چھُ باغس أکِس منٛز، بہٕ ژاوُس أتھۍ باغس منٛز۔ نبی علیہ السلام فرموو، دروازس پٮ۪ٹھٕے روٗزِ، حضوٗر چھُ ژٔمٕتۍ توٗرۍ۔ نبی علیہ السلامن اوس انسٲنی تقاضہٕ، سُہ کوٚرُکھ پوٗرٕ۔ امہِ پتہٕ فرمووُکھ وضوٗ۔ وضوٗ کرنہٕ پتہٕ گوس بہٕ، فرمووُکھ، ژٕ روز دروازس پٮ۪ٹھٕے۔ کیٛاہ روز؟ دروازس پٮ۪ٹھ۔ مےٚ روٗد ٹھیٖک حظ۔ آز گوس بہٕ دربان کمن ہُنٛد؟ Gate keeper. نبی علیہ السلامن، بہٕ بیوٗٹھُس تٔتۍ۔ بہٕ چھُس بِہِتھٕے تہٕ دروازس گوٚو ٹھُک ٹھُک۔ مےٚ دوٚپ، کُس چھُ؟ دوٚپُن، ابو بکر۔ کُس؟ أتی ٹھٔہر حظ۔ گیٹ کیٖپر چھُنہ؟ نو اینٹری۔ اجازت چھُنہٕ؟ ٹھٔہرِو حظ أتی۔ بہٕ گوس، یا رسول اللہ، ابو بکر صدیق رضی اللہ عنہ چھُ دروازس پٮ۪ٹھ، اجازت منٛگان، اجازت دِموکھ؟ ہاں ہاں دِیوکھ۔ سۭتۍ دوٚپُس، نبی علیہ السلام چھُ جنتٕچ بشارت دِوان۔ نبی علیہ السلام چھِ کیٛاہ دِوان؟ تِمن دوٚپ، ؤلِو، بیٚیہِ دٔپِو، حضوٗر چھِ دِوان۔ بہٕ گوس واپس۔ نبی علیہ السلام دوٚپ، أنِو تشریٖف، بیٚیہِ دِژو جنتٕچ۔ فرمان، یِم وٲے نبی علیہ السلام چھِ کیٖرِس پٮ۪ٹھ، پاے مُبارک چھِ بۄن کُن ایزان ترٛٲوِتھ۔ یُس تہہ بند چھُ، سُہ چھُ تھوڑا ہیوٚر پہن کھوٗٹمُت۔ یِم بیٖنہٕ یَتھ أسۍ کٲشِر پٲٹھۍ وَنان، یِم چھِ نَنی۔ سمجھان؟ ابو بکر صدیق رضی اللہ عنہ گٔے دٔچھنہِ سایڈٕ، وٕچھ یِمو کیٖرِس چھِنہ ژۄپٲرۍ سۄ سیل ہِش دِوان۔ ہاں، تَتھ چھِ وَنان منڈیر اُردو پٲٹھۍ۔ کیٛاہ وَنان؟ نبی علیہ الصلوۃ والسلام چھِ بِہِتھ أتھۍ پٮ۪ٹھ، پایہِ مُبارک چھِ بۄن کُن ترٛٲیِتھ ایزان۔ ابو بکر صدیق رضی اللہ عنہ بیٖٹھۍ دٔچھنہِ سایڈٕ تہٕ تِمو تہِ کوٚر یی۔ ہاں، پایہِ مُبارک ترٛٲیِکھ بۄن کُن، ہُہ تُلُکھ تہہ بند ہیوٚر پہن، بیٖنہٕ گٔے۔ دَپان حضرت ابو موسیٰ، وۄنۍ ییٚلہِ بیٖٹھۍ تہٕ بہٕ درٛاوُس واپس کوٚت؟ بہٕ ییٚلہِ گرِ اوسُس درٛامُت وضوٗ کٔرِتھ، مےٚ اوس بوے، تٔمِس تہِ اوس مے سۭتی یُن، سُہ تہِ اوس وضوٗ کران، مگر بہٕ درٛاوُس جلدی۔ بہٕ چھُس دَپان، وٕنکٮ۪ن چھُ موقعہٕ اَصٕل، یی نا سُہ تہِ، یی نا۔ بہٕ چھُس یی سونٛچان، دروازٕ گوٚو ٹھُک ٹھُک۔ مےٚ کُس چھُ؟ دوٚپُن، عمر۔ بہٕ چھُس کُس؟ عمر فاروق، عمر ابن خطاب۔ نہ، أتی ٹھٔہرِو۔ آوُس بہٕ بیٚیہِ واپس۔ یا رسول اللہ، عمر ابن خطاب رضی اللہ عنہ چھِ دروازس پٮ۪ٹھ کھڑا، اجازت دِموکھ؟ دِیُکھ اجازت، دوٚپُکھ، تۄہہِ چھُو نبی دِوان جنتٕچ بشارت۔ جنتٕچ؟ ہاں، بہٕ گوس۔ تشریف لائیے، نبی آپ کو جنت کی بشارت دیتے۔ اللہ اکبر۔ آز اگر سورُے دُنیا راتس دۄہس سجدٕ کرِ، زنہِ پٮ۪ٹھ مرنہٕ کِس دمس تام روزِ سجدس منٛزٕے، گارنٹی چھس نہٕ جنتٕچ۔ یہ اللہ کے بندے کیسے ہیں جن کو نبی نے دنیا میں ہی جنت کی بشارت دے دی۔ سمجھان چھِو حظ؟ ہاں، اگر تِہُنٛد محبتٕے آسہِ سانہِ خٲطرٕ چھُ واریاہ سُہ تہِ کینٛہہ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تِہُنٛد محبت نصیٖب۔ تو آے وۄنۍ یِم حضرت عمر، مےٚ دوٚپُکھ، اجازت چھُو، نبی علیہ السلام چھُ جنتٕچ بشارت دِوان۔ یِم ییٚلہِ وٲتۍ، اَتہِ چھُ اَتھ منڈیرس پٮ۪ٹھ کھوورِ سایڈٕ جاے، یِم بیٖٹھۍ اَپٲری یِتھَے کٔنی۔ زنٛگ ترٛایَکھ بۄن کُن، یہِ تُلُکھ تہہ بنٛد ہیوٚر پہن تہٕ بیٖٹھۍ۔ بہٕ درٛاوُس بیٚیہِ واپس، بہٕ بیوٗٹھُس کَتہِ؟ بہٕ چھُس بیٚیہِ دَپان، ہُہ بوے یی ہا۔ ہا ہا۔ مگر سُہ چھُنہٕ یِونٕے، سُہ آو تہِ نہٕ کِہیٖنۍ۔ یوٗت کال گوٚو بیٚیہِ دروازس کیٛاہ؟ مےٚ دوٚپ، کٕم چھِو؟ دوٚپُن، عثمان ابن عفان۔ عثمان ابن عفان رضی اللہ عنہ۔ أتی ٹھٔہرِو۔ گوس بہٕ بیٚیہِ واپس۔ یا رسول اللہ، عثمان ابن عفان چھِ دروازس پٮ۪ٹھ اجازت منٛگان۔ اجازت دِموکھ؟ دِیُکھ اجازت۔ بیٚیہِ دوٚپُکھ، نبی چھُ جنتٕچ بشارت دِوان، اکھ آزمٲیش یی سۄ ہٮ۪تھ۔ اکھ مُصیٖبت چھُ تُلُن، سۄ ہٮ۪تھ ؤنِوکھ بشارت بیٚیہِ کَمِچ؟ تکلیٖف تہِ چھُ تُلُن۔ اللہ اکبر، اللہ اکبر۔ نبی علیہ الصلوۃ والسلامن ٲسۍ یِم سٲری منظر پروردگارن تھٲومٕتۍ گۄڈٕنیتھٕے ہٲوِتھ۔ حضرت عثمان غنی رضی اللہ عنہ ووت سخت آزمٲیش ٲخری ایامن منٛز۔ ذلیلو لیکھن والیو لیوٚکھ تِمن خلاف گُتُل۔ نبی ان کو کہہ رہے ہیں، اور نبی علیہ السلام کے دنیا سے جانے سے کئی سال پہلے۔ کارس چھُ نبی علیہ الصلوۃ والسلام تھاوان فرمٲیِتھ، آزمٲیِش یِیِو، بیٚیہِ دِیُکھ سۄ آزمٲیِش تہِ یِیَکھ، بیٚیہِ دیٖزیو۔ آزمٲیِش کیٛاہ آیہِ؟ ٲخری دۄہن منٛز کوٚر تِمو باغیو کٔر سختی زیادتی، تِم کٔرۍ شہیٖد پتہٕ کٕمو؟ باغیو۔ کریوکھ تِمن زور، تُہۍ ژھٕنِو خلافت ترٲیِتھ، تُہۍ گٔژھِو دستبردار۔ تِمن اوس نبی علیہ الصلوۃ والسلامو فرموت، تۄہہِ لاگِوٕ پروردگار قمیٖض اکھ، لُکھ یژھنو تتھ کڑُن، یُتھ نہٕ کڑنہٕ دِیوکھ، برقرار روٗزِو تٔتھۍ پٮ۪ٹھ۔ تِم روٗدۍ تِتھے کٔنۍ تٔتھۍ حالس منٛز۔ بہرحال، یِم گٔے، دِتُکھ اجازت کمن؟ حضرت عثمان رضی اللہ عنہ، تِمو اوٚن تشریف۔ اتہِ وٕچھِکھ جاے، اتہِ چھنہٕ، اکھ سایڈ گوٚو یہِ فُل، ترٛٮ۪ن سُمب ٲس جاے، سُہ گوٚو، اتھ چھُ وۄنۍ اپوزِٹ سایڈ چھُنہ بٕتھِ مُقابل، یِم ٲسۍ بیٖٹھۍ أتتھٕے۔ کم؟ دپان سعید ابن المسیب راوی یعنی حدیث پاکٕکۍ، مےٚ ییٚلہِ سنیوس، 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 مےٚ دوٚپ، یہِ گٔے یِہٕنٛزٕ قبرٕ۔ اتھ کٔر مےٚ تعبیٖر کیٛاہ؟ یِمن حضراتن ہٕنٛدۍ قبوٗرِ مُبارکہ۔ چُنانچہ نبی علیہ الصلوۃ والسلام چھُ مدفوٗن، سۭتی چھِ حضرت عمر فاروق، عثمان غنی رضی اللہ عنہ سُنٛد چھَنہٕ جاے، تِم چھِ بٕتھِ مُقابلس بِہِتھ۔ اگر آز تہِ عثمان غنی رضی اللہ عنہ سٕنٛدِ قبرِ مُبارکس پٮ۪ٹھ گژھو تہٕ روضہ پاکس نظر ترٛاوو، آمنا سامنا چھِنہ تِم، ییٚمۍ وٕچھمُت آسہِ، بالکل چھِ قریب قریب، آمنا سامنا۔ میں نے ان کی تعبیر کی ان کی قبروں سے۔ بہرحال، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ دِژ نبی علیہ السلام دُنیاہس منٛزٕے جنتٕچ بشارت۔ یِم چھِ حضوٗرن ہٕنٛدۍ یہِ واقعہٕ۔ یہِ کیٛازِ کٔرۍ مےٚ یِم ییٖتۍ تفصیٖلات؟ اصل چھُ یُس موجوٗدٕ حدیث چھُ، اتھ چھُ حضرت عمرس سۭتۍ واریاہ چیٖز متعلق، اس لیے چھُ یہِ حدیث پاک سمجھنہٕ خٲطرٕ تِمن ہُنٛد تہِ ذہنس منٛز تھاوُن ضروٗری۔ فرمان حضرت عمر رضی اللہ عنہ، نبی علیہ السلامو فرموو، لا یسأل الرجل، مۄہنِوِس یی نہٕ پرٛژھنہٕ، مۄہنِوِس، فیما ضرب امرأتہ، أمۍ کیٛازِ لٲے پننہِ زنانہِ؟ مۄہنِوِس؟ ہاں۔ واہ۔ گۄڈٕ بوٗزیو پوٗرٕ، یُتھ نہٕ یہِ ژیان تہٕ نِیِو تہٕ گٔژھِو گرٕ تشریٖف، صُبحن آسن مےٚ مُفتی صٲب، یی چھِ حظ دیٖن وَنان؟ ایسا نہ ہو۔ مۄہنِوِس یی نہٕ پرٛژھنہٕ، ہاں۔ فیما ضرب امرأتہ، اس نے اپنی بیوی کو کیوں مارا؟ یہ نہیں پوچھا جائے۔ گۄڈٕ کرو حدیث پاکٕچ تشریح۔ بظٲہِر سٲنِس موضوعس سۭتۍ چھا اَتھ ٹچ؟ ہاں؟ پتہٕ ونو بہٕ اتھ کیٛاہ تعلق چھُ۔ گۄڈٕ پرو حدیث پاک سورُے۔ یہِ ابو داؤد شریفٕچ روایت چھِ، اتٮ۪ن چھُ یہِ مختصر۔ پوٗرٕ چھُ یہِ تفصیٖل ابن ماجہ شریفس منٛز یہِ حدیث پاک۔ اکھ صحابی چھِ اشعث ابن قیس، تِم تہِ چھِ صحابہٕ صٲب۔ فرمان، اکہِ دۄہ روٗدُس بہٕ مہمان حضرت عمر رضی اللہ عنہ سٕنٛدِ گرِ۔ کیٛاہ روٗدُس؟ تِمو دوٚپ، راتس ٹھٔہر سانے مہمان، بہٕ رُکیوس۔ کالچن گٔے کٲم، مےٚ وٕچھ حضرت عمر رضی اللہ عنہ خاندارنہِ پِٹٲے کران۔ کیٛاہ کران؟ بہٕ گوس تیزی سان بیچ بچاو کوٚر مےٚ تہٕ، ہاں، معاملس کٔر مےٚ ژھٮ۪ن ژھٮ۪ن کٔرٕن کٲشِر پٲٹھۍ۔ تو کتھ بوہڑاونہٕ ما کرنس کِہیٖنۍ۔ نہ، وۄنۍ ہیوٚتُس بہٕ بسترس کُن یِنس، بہٕ گوٚو، وَلہٕ یوٗرۍ۔ مےٚ چھُ نبی علیہ السلامن نِش ارشاد بوٗزمُت، مۄہنِوِس ہٮ۪کو نہٕ پرٛژھِتھ کِہیٖنۍ، لہذا سوال کٔرۍ زِ نہٕ کٲشِر پٲٹھۍ کِہیٖنۍ۔ سمجھ آ؟ وجہ یہ کہ میاں بیوی میں کچھ مسائل ایسے ہوتے ہیں جو کہے نہیں جا سکتے۔ یِم ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ۔ حیاہس تہِ چھُ خلاف تِم آسان، یا یِتھَے کٔنۍ بیٚیہِ بٲژَن دۄن ہِنٛدِ رازدٲری خلاف تہِ چھِ آسان، لہذا پَزِ نہٕ نِجی مسلن منٛز دخل۔ اَڑٮ۪ن چھُ عادت، تِم چھِ کھنان نتہٕ زیادٕ، مسلہٕ آسان لۄکُٹ، تِم بناوان پتہٕ سُہ کیٛاہ؟ تَمہِ سۭتۍ گژھان تَتھ زیادٕ پریشٲنی۔ نہیں دخل دینا چاہیے۔ سمجھ آو؟ کورِ مٲلِس تہِ پَزِ ذہنَس منٛز تھاوُن، بٲژَن دۄن گوٚو تو میں میں، یہِ چھُنہٕ بوٚڑ مسلہٕ۔ زیادٕ پَزِ نہٕ اَتھ کھَنُن، یہِ گوٚو ایوایڈٕے کَرُن زیادٕ۔ کَمٕے دۄہ گٔے، مےٚ آو، اَسہِ چھُ دارالافتاہَس منٛز فٲصلہٕ تہِ کَران۔ نفرا اَکھ آو درخواست ہٮ۪تھ، مُفتی صٲبَس نِش گوٚو، فلٲنِس نِش گوٚو، مُفتی صٲبَن سوٗز مےٚ نِش۔ مےٚ حظ چھُ زامتُر، زبردست تٔمۍ پریشٲنی ٲس تُجمٕژ۔ کیٛاہ مسلہٕ؟ مسلہٕ حظ چھُ یہِ کہِ تٔمِس سۭتۍ چھُ کورِ کوٚرمُت نِکاح، مےٚ پیٚیہِ خانٛدارِنۍ بٮ۪مار، وۄنۍ أنۍ مےٚ کوٗر گرٕ، گرٕ ٲس مجبوٗری۔ تہٕ سُہ آو اَکہِ لَٹہِ تہِ، دۄیہِ لَٹہِ تہِ، اَسہِ سوٗز نہٕ کینٛہہ۔ تٔمۍ ترٛوو مٔردِ آدمٮ۪ن پٮ۪ٹھ مسلہٕ۔ تہٕ وۄنۍ کیٛاہ چھُ مےٚ اَتھ کَرُن؟ مےٚ دوٚپ، تٔمِس کوٗتاہ کال گوٚو کورِ اَتہِ؟ تٔمِس حظ گٔے زٕ ژور رٮ۪تھ۔ اچھا، خانٛدرَس کٔژ ؤری گٔے؟ تقریٖباً ووٚنُن 5-8 ؤری۔ 8 ؤرِیَن منٛز کٔژ ؤری آسن خانٛدارَس سۭتۍ دِتمٕتۍ؟ اَکھ ؤری۔ باقیَن سانہِ۔ کیٛازِ؟ اہن حظ، مےٚ چھُنہ حق، مےٚ چھُنہ، مےٚ کیٛاہ کٕنمٕژ چھا؟ ییٚلہِ أمۍ یہِ نقشہٕ ووٚن، مےٚ تٔر سورُے کہانی فِکرِ۔ مےٚ دوٚپُس، او بندے خدا، ژٕ چھُکھ شرعی دُرن لایق۔ او بندے خدا، اس کو بیوی کی ضرورت۔ ژےٚ چھے خاندارنہِ تیٖمار دٲری ہِنٛز ضروٗرت، ژٕ ژھانٛڈ بدل۔ یوٗت کال سُہ صلاح سمجھوتہٕ سان دِیی اجازت، دہن دۄہن دیُت نہٕ اجازت، ژٕ تھٲیہن رٮ۪تہٕ واد نہٕ، اس نے نکاح کیوں کیا ہے تمہاری بیٹی کے ساتھ؟ سمجھان چھِو حظ؟ زٕ ترٛےٚ کَتھ وَنہِ مےٚ تٔمِس، وہ چپکے سے روانہ ہو گیا، پھر دوبارہ آیا بھی نہیں۔ یہِ چھِ صورت حال، یہِ چھُ معاملہٕ۔ نجی مسائلن منٛز خاندارس بار بار پریشان۔ جملہ کیا کہا؟ مےٚ چھےٚ کٕنمٕژ۔ یاد رکھو، نکاح ہو گیا، نکاح پتہٕ چھُ آسان مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ حق کٔمۍ سُنٛد؟ خاندار سُنٛد۔ اگر خاندار دَپہِ گرٕ نٮ۪بر چھُنہٕ نیرُن کِہیٖنۍ، مول دَپٮ۪س ژٕ یہِ پانے، ہرگز چھُنہٕ جٲیز کِہیٖنۍ۔ بہرحال، یہِ چھُ بدل مسلہٕ۔ تہٕ حضرت عمر فاروق فرموو یِمن کیٛاہ؟ مۄہنِوِس یی نہٕ پرٛژھنہٕ۔ ہاں۔ بظٲہِر چھُ تیٚلہِ حدیث پاکُک مطلب گژھان دُنیاہَس منٛز یی نہٕ پرٛژھنہٕ کینٛہہ۔ کیٛاہ یی نہٕ پرٛژھنہٕ؟ یعنی پزِ نہٕ سوال کرُن مۄہنِوِس، ہاں، ژےٚ کیٛازِ؟ کٲنٛسہِ پزِ نہٕ ونُن۔ کیٛازِ؟ اتھ چھِ جوٲزیت۔ وۄنۍ کرٕ بہٕ تھوڑا تفصیٖل، أکِس حدس تام چھُ اتھ کیٛاہ؟ جوٲزیت۔ بکثرت شارحیٖنِ حدیثو چھُ امیُک معنی یہِ تہِ لیوٚکھمُت، قیامت کہِ دۄہ یِیَس نہٕ پرٛژھ گٲر کرنہٕ کینٛہہ۔ ملا علی قاری رحمۃ اللہ علیہ چھُ مشکات شریف کِس شرحس منٛز لیوٚکھمُت، قیامت کہِ دۄہ تہِ پرٛژھٮ۪س نہٕ خۄداے کِہیٖنۍ، بشرطے کہِ یِم حدوٗد چھِ لاینٕکۍ، سُہ آسہِ تٔتھۍ حدس تام روٗدمُت محدوٗد، پھر قیامت میں اللہ بھی نہیں پوچھے گا۔ وۄنۍ گوٚو ضروٗری مسلہٕ کھڑا، تیٚلہِ کیٛاہ تِم حدوٗد؟ چھا کُنہِ صوٗرتس منٛز لاینُک تہِ اجازت؟ یہِ چھُ طویٖل موضوع۔ مختصراً ونہو بہٕ وٕنکٮ۪ن، قرآنِ پاکس منٛز چھُ یہِ مسلہٕ کلیئر کٔرِتھ۔ اللہ تبارک و تعالیٰ ہن چھُ سورہ نساہس منٛز خانگی مسائلن ہٕنٛز پوٗرٕ تفصیٖلات بیان کٔرمٕژ۔ بدقسمتی چھِ، نہ چھِ زانان ییٚتہِ تِم مرد، مرد ییٚلہِ نہٕ زانان تہٕ امیُک نتیٖجہٕ چھُ واریاہ فتنہٕ فساد چھِ تِم نہ زاننہٕ موٗجوٗب پٲدٕ گژھان۔ گرن گرن منٛز چھِ مسائل، زبردست پریشٲنی چھِ۔ کورٹن منٛز اگر گژھو، اگر کورٹس منٛز کیسن ہُنٛد کڑو نا، کیٛاہ ونان، یہِ کڑو، یہِ کیٛاہ ونان، یہِ توازُن کڑو، وٕچھو کوٗتاہ چھُ، تقریٖباً چھِ 90-95 فیٖصد صرف یِمے یوت مسائل۔ باقٕے ژوٗرن ہُنٛد، بدلن ہُنٛد کیسن ہٕنٛدۍ چھِ 5%۔ صرف چھِ تتہِ چھُ لٔگِتھ آسان 480۔ 480 گوٚو خاندارنہِ چھُ، گوٚو خاندارس سۭتۍ بکواس، بہٕ گژھے نہٕ کِہیٖنۍ، مےٚ کٔرِو نانہٕ نفقہ جٲری، مےٚ کٔرِو۔ منحوٗسن ہُنٛد قانوٗن چھُ، چوٗنٛکہِ اسلامُک چھُنہٕ تتہِ کانٛہہ پرٛژھٲنی، وُنہِ چھُ ہُمِس کیس کرنَے، یورٕ گوٚو قانوٗن جٲری، أمِس دِسا ژٕ کیٛاہ؟ نانہٕ نفقہ۔ ہو، یہِ نہ ماننہٕ، أمِس ٲسۍ زارٕ پار کران، نہیں، آپ نانہ نفقہ دے دو۔ صورت حال عجیٖب۔ اسلامن چھِ اتھ الحمدللہ سۄ عجیٖب ترتیٖب تھٲومٕژ اتھ معاملس منٛز کیٛاہ پزِ کرُن۔ بہرحال، بہٕ چھُس عرض کران، اتھ پِٹایہِ ہُنٛد نظام کیٛاہ چھُ؟ اللہ تبارک و تعالیٰ قرآن پاکس منٛز فرماوان، "واللاتي تخافون نشوزهن"، یِمن زنٮ۪ن ہٕنٛدِ نافرمٲنی ہُنٛد تۄہہِ اندیشہِ آسِوٕ، یِم چھنہٕ بوزنٕے یورُک، نہ چھِ مانان۔ کٲشِر پٲٹھۍ نہ بوزان بِشتہٕ تہٕ نہ بوزان دٕرٕ، کٕہٕنۍ چیٖزٕے نہٕ بوزان۔ تتھ کیٛاہ کٔرِو تُہۍ تِمن؟ ہے، ماننٕے نہٕ بالکل کانٛہہ حدٕے چھنہٕ۔ چونکہ یِم چھِ روزمرہ اسہِ یِم مسائل یِوان، اللہ کی قسم، حیرت ہوتی ہے، لوگ کس اندھیرے میں پڑے ہوئے۔ کمن کمن پیٖنتٮ۪ن پٮ۪ٹھ چھِ الجھن۔ شریعت کٮ۪ن چیٖزن ییٚلہِ نہٕ مد نظرٕے تھٲیِکھ، تِم تِم مسائل چھِ بٔنِتھ گرن منٛز، عذابس منٛز چھِ دۄنوَے مُبتلا۔ اللہ تعالیٰ فرمان، اگر تۄہہِ خاندارنہِ ہُنٛد باسان چھُ، یہِ گٔے غلط رُخ کوٚر أمۍ اختیار، نافرمٲنی، کانٛہہ چیٖزٕے چھُنہٕ بوزان، تُہۍ کٔرِو گۄڈٕنیُک سٹیپ، فعظوہن، ان کو نصیحت کرو۔ یِمن کیٛاہ کٔرِو؟ یِم سمجھٲیہُکھ۔ وعظ و نصیحتس منٛز یِتھ کٔنۍ مُمکِن گژھِ نرم لہجہٕ کوٚر اختیار، سمجھو۔ وعظ چھِ ونٲنی ہمدردی سان کیٛاہ؟ سمجھاونس۔ وعظ چھُنہٕ ونان دھمکی دِنس۔ ہے، ژےٚ ووٚنُے مےٚ بار بار یِتھ کٔنۍ کر، یہِ گٔے دھمکی، یہِ گوٚو نہٕ وعظ۔ فعظوہن چھُ کیٛاہ کرُن؟ یِتھ کٔنۍ سُہ ہمدرد خطیب قومس کیٛاہ کران؟ سمجھاوان، اس کو وعظ کہتے ہیں، ہمدردی سان سمجھاوان۔ اگر شریف زادی آسہِ، یہِ یی اَمے سۭتۍ باز۔ اگر نہٕ اَمہِ سۭتۍ مونُن کِہیٖنۍ، تیٚلہِ کٔرِو دوٚیِم علاج، واہجروہن فی المضاجع، ان کو بستروں میں الگ کرو۔ پنُن بستر کیٛاہ کٔرِو؟ نبی علیہ السلام فرموو، البتہ گرس منٛزٕے۔ کیٛاہ؟ بیٚیِس کمرس منٛز گوٚو۔ یہِ نہٕ کینٛہہ کہِ کُنہِ جایہِ چھِ بستی نٮ۪بر بسان تہٕ واہجروہن وۄتھِ تہٕ ژھٕنہِ یہِ گرے ترٛٲیِتھ تہٕ صُبحن آسہِ تتہِ بدل کانٛہہ مسلہٕ، پتہٕ فتنہ کھڑا گوٚمُت۔ ایسا؟ آو حض کتھ سمجھ؟ واہجروہن فی المضاجع کا مطلب بستر کٔرِو الگ۔ علماء لیکھان، یہِ علاج چھُ ساروی کھۄتہٕ تیز کامیاب علاج، مگر مٔہنِیَن چھُنہٕ اَتھ پٮ۪ٹھ تابٕے روزان۔ یہِ گژھان ریٚتۍ پتہٕ مٔہنِوِسٕے اُلٹہٕ۔ سمجھان چھِو حض؟ یہ سب سے مؤثر علاج ہے۔ کیٛاہ؟ بستر الگ کرنا۔ بلکہ ییٚتہِ چھِ کٔشیٖرِ منٛز واریاہن زَنہِ چھُ کوٚرمُت بستر الگ مٔہنِوِس۔ ایسے بھی کیس ہمارے سامنے آتے۔ تو واہجروہن فی المضاجع، بسترس منٛز کیٛاہ کٔرِو؟ علیحدگی۔ 10 دۄہن، 15 دۄہن، رٮ۪تس ییٚلہِ گژھِ، اگر أمِس دٮ۪ماغ ٹھِکانس آسہِ، یہ سوچے گی۔ مسلہٕ بڑِ، تیزی ہیٚکہِ گٔژھِتھ، یہِ یی حدس منٛز۔ اگر نہٕ امہِ سۭتۍ تہِ درٛاو کِہیٖنۍ، کینٛہہ طبیعت چھِ آسان، دپان، لاتوں کا بھوت باتوں سے نہیں مانتا۔ کینٛہہ طبیعت چھِ تِم، اللہ تبارک و تعالیٰ، یاد تھٲیِو، پروردگارن چھُ انسان بنوومُت، تٔمِس چھِ انسان سٕنٛدۍ نفسیات، سمجھان چھِو حض؟ اللہ تعالیٰ فرمان، ترٛیٚیمِس مرحلس پٮ۪ٹھ ہیٚکِو واضربوہن کیٛاہ کٔرِتھ؟ لٲیِتھ۔ کیٛاہ ہیٚکِو کٔرِتھ؟ تاکہِ یہِ یی باز اَمہِ نِش، رعب کِسٕے بہانس پٮ۪ٹھ گژھِ گرٕ آباد۔ آو حض کتھ سمجھ؟ مگر نبی علیہ الصلوۃ والسلامو کٔر امِچ تشریح، لاینس حدود۔ نمبر 1 کہِ بٕتھِس ہیٚکہِ نہٕ لٲیِتھ، باقٕے جسمس منٛز ہیٚکہِ نہٕ لٲیِتھ تمہِ آیہِ کہِ زخم گژھِ یا أڑِج پھٕٹہِ۔ زخم گژھِ یا، یہِ چھِ حد۔ آو حض کتھ سمجھ؟ پٹائی بھی کر سکتا۔ اللہ تعالیٰ فرمان، یِمو ترٛیٚیو وتو منٛز اگر کُنہِ منٛز تہِ، فَإِنْ أَطَعْنَكُمْ، اگر زنان اطاعت کر، تٔمۍ لوگ وۄنۍ ٹھیٖک پٲٹھۍ پکُن، فَلَا تَبْغُوا عَلَيْهِنَّ سَبِيلًا، تیٚلہِ کٔرۍزِ نہٕ تِمن خلاف، ژھٲنٛڈزِ نہٕ بہانہٕ، وتہٕ ژھانٛڈکھ، أمِس وۄنۍ تارس بہٕ ہۄپٲرۍ فِکرِ، وۄنۍ کرس بہٕ یِتھ کٔنۍ۔ سمجھان چھِو حض؟ اَڑِ یِم ییٚلہِ پتہٕ مقابل آرٲیی گژھان، سُہ چھُ اکھاڑا بنان۔ گرٕ کیٛاہ بنان؟ ہر اکھ ژھانٛڈان آسان بہانہٕ، وۄنۍ کیٛاہ کرٕ بہٕ؟ فَلَا تَبْغُوا عَلَيْهِنَّ سَبِيلًا، راستہ مت ڈھونڈنا۔ إِنَّ اللَّهَ كَانَ عَلِيًّا كَبِيرًا۔ خۄداے تہِ چھُ زبردست، عالی شان، بوٚڑ۔ اگر تۄہہِ أمِس پٮ۪ٹھ زور چلِوٕ، اللہ کا بھی پھر تمہارے اوپر۔ آو حض کتھ سمجھ؟ یہِ چھِ ترتیٖب۔ اَمیُک معنی گوٚو، ہاں، اکھ مرحلہٕ چھُ واتان ییٚتٮ۪ن پِٹٲے کرنس تہِ چھُ کیٛاہ؟ وۄنۍ ییٚلہِ ربن دیُت اجازت، کٲنٛسہِ خاندارن تُل خاندارنہِ پٮ۪ٹھ اتھٕ، حدوٗدن منٛز لویُن، مول دپہِ، ژےٚ کیٛازِ لویتھس؟ کورِ مول دپہِ، ژےٚ کیٛازِ لویتھس؟ بوے گژھِ ہا یورٕ تہٕ یِم گژھن سٲری کیٛاہ ونان، نرِ ؤٹِتھ تہٕ دِن ہُمِس چوب۔ او بندے خدا، اس کو اجازت دی کس نے؟ یِہے فرمووُکھ، لا یسأل الرجل فیما، ہاں، اگر حدودن نٮ۪بر آسہِ گوٚمُت، کیٛاہ گوٚو؟ سُہ گوٚو بیٛاکھ سوال۔ آدمی سے پوچھا نہیں جائے گا، اس کو کٲنٛسہِ چھُنہٕ حق پرٛژھنس، نہ دُنیاہس منٛز، نہ پرٛژھٮ۪س قیامت کہِ دۄہ پروردگار، ژےٚ کیٛازِ؟ تیٚلہِ چھا اجازت بہانہٕ بنایہِ تہٕ مےٚ چھِ زنان یِتھ کٔنۍ بہٕ لایس؟ یہ اب اس کے مراقبے پر چھوڑا جائے گا۔ کس کے؟ ٲخر پروردگار چھُنہ وٕچھان ژےٚ کمن اندازن منٛز لویُتھ۔ آو حض کتھ؟ وۄنۍ رلیو یہِ کتھ سۭتۍ؟ آو حض کتھ سمجھ؟ یہِ چھُ ترٛاوُن أہنٛدِس۔ اللہ تعالیٰ تو دیکھ رہا ہے نا، تو جائز حدود کے اندر مار رہا ہے یا ناجائز۔ اللہ تعالیٰ کے سامنے تو غلط بہانہ نہیں بنا سکتا۔ امے موٗجوٗب چھِ نکاح ییٚلہِ پران، خطبہ نکاحس منٛز چھِ ترٛیٚیہِ لٹہِ پران، یا ایھا الذین آمنوا اتقوا اللہ، چھُنہ؟ نکاحُک چھُنہٕ کانٛہہ آیتٕے تتھ منٛز، نکاحُک چھُنہٕ کانٛہہ ذِکرٕے۔ آیتہٕ پرکھ ترٛٮ۪نوٕنی جاین چھُ تقوہُک ذِکر۔ کیٛازِ؟ اتٮ۪ن ہیٚکہِ صرف تہٕ صرف حدن منٛز تھٲیِتھ اللہ تعالیٰ سُنٛد خوف، بدل ہیٚکہِ نہٕ کٕہٕنۍ تہِ چیٖز۔ کتھ منٛز تھٲیِتھ؟ حدس منٛز ہیٚکہِ نہٕ تھٲیِتھ خوفِ خۄداے ورٲے کٕہٕنۍ تہِ۔ امہِ موٗجوٗب چھُ بار بار خطبہ نکاحس منٛز پران، ہاں، اکھ چھُ سورہ نساءٕچ آیت پران، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ بیاکھ چھُ سورہ آل عمرانٕچ آیت پران، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ بیاکھ چھُ سورہ احزابٕچ آیت پران، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ترٛٮ۪نوٕنی جاین چھُ تقوہُک امے موٗجوٗب حُکم کہِ اتھ منٛز ہیٚکہِ حدن منٛز تھٲیِتھ صرف تہٕ صرف کُس؟ کتھ آیا سمجھ؟ خلاصہ کلام درٛاو یہِ، اللہ تبارک و تعالیٰ ہن تہِ چھُ اجازت۔ ذرا اصل پٲٹھۍ سمجھِو زِ وۄنۍ یۄس مےٚ کتھ چھِ ونٕنۍ، کیٛاہ دیُتمُت؟ أکِس مرحلس پٮ۪ٹھ ہٮ۪کو پِٹٲے تہِ کٔرِتھ، مگر پِٹایہِ آیہِ حدوٗد مقرر کرنہٕ۔ یِم ترٛےٚ مرحلہٕ، نبی علیہ الصلوۃ والسلام ٲسۍ چوٗنٛکہِ قرآن پاکس پٮ۪ٹھ عمل کران پانہٕ۔ عجیٖب کتھ چھِ، گۄڈٕنیُک مرحلہٕ تہِ چھُ حضوٗرو عمل کٔرمٕژ، دوٚیمِس مرحلس پٮ۪ٹھ تہِ، ترٛیٚیمِس کٔر نہٕ تِمو زٕہٕنۍ تہِ عمل۔ فرموکھ، ربن چھُ اجازت دیُتمُت، مگر ایسے لوگ اچھے نہیں ہیں۔ لیس اولئک بخیارکم، وہ تم میں سے اچھے لوگ نہیں ہیں جو بیویوں کو مارتے ہیں۔ وۄنۍ اگر غلط اندازس منٛز آیہِ، فرموکھ، یہِ کۭژاہ جانور سے گری ہوئی بات، دن میں بیوی کو پٹائی کی، رات کو اسی کے پاس، مطلب، اپنی ضرورت پوری کرنے کے لیے اسی کے پاس آرام بھی کرتا ہے۔ آواز کتھ سمجھ؟ نبی علیہ السلام چھُ گۄڈٕنِکِس پٮ۪ٹھ وعظ و نصیحت ٲسۍ سٲرسٕے اُمتس کران تہٕ خواتیٖنن بار بار ٲسۍ سمجھاوان۔ دوٚیمِس پٮ۪ٹھ تہِ چھُ حضوٗرو عمل کٔرمٕژ۔ کتھ پٮ۪ٹھ؟ کتھ؟ سون شریعت چھُ اعتدال ہیٚچھناوان، یاد تھٲیزیو ہر معاملس منٛز۔ کینٛہہ مسٲیِل گٔے خطرناک، نبی علیہ السلامن پیوٚو واریاہن رٮ۪تس تقریباً ازواج مطہراتس سۭتۍ قطع تعلق کرُن، بستر الگ کرُن۔ خیبر ییٚلہِ فتح گوٚو، مُسلمانن آیہِ وُسعت۔ کیٛاہ آیہِ؟ مال آو، مالِ غنیمت آو خوٗب، وُسعت گٔے، ازواج مطہرات تہِ گٔے جمع۔ یہِ چھا سختی تیٚلہِ اَسے یوت؟ اَسہِ تہِ بٔڑرٲیِو کَتھ منٛز؟ نان و نفقہ بٔڑرٲیِو، مینٹیننس چھُس نا وَنان۔ تِمو تہِ کوٚر گویا کیٛاہ؟ 480۔ اَسہِ ہُررٲیِو۔ نبی علیہ الصلوۃ والسلامن گوٚو واریاہ ناگوار، واریاہ ناگوار۔ یہ نبی کے گھر کی قدر نہیں سمجھتی۔ حضرت فاروق اعظم آے رضی اللہ عنہ اکہِ دۄہ، بہٕ اوسُس وُنۍ ونان، أزۍ پرنو مےٚ یہِ سبقس منٛز نبی علیہ الصلوۃ والسلامن نِش۔ اتہِ بوزکھ زورٕ زورٕ کرٛٮ۪کھ گژھان ازواج مطہراتن ہٕنٛز۔ حضوٗرن ہٕنٛدِ کھۄتہٕ بُلند آواز۔ حضرت عمر رضی اللہ عنہ گوٚو واریاہ ناگوار، یہ کیا ہو رہا ہے؟ تِم یُتھُے اندر ژٲے تہٕ اتہِ چھُنہٕ ازواج مطہراتو منٛز کٕہٕنۍ، نبی علیہ السلام ہنس رہے تھے۔ حضوٗر چھِ زورٕ زورٕ تبسم فرماوان۔ حضرت عمر رضی اللہ عنہ کوٚر عرض، اضحک اللہ سنک یا رسول اللہ، یا رسول اللہ، اللہ تعالیٰ تھٲینو ہمیشہِ خۄش۔ خٲرٕے۔ فرمووُکھ، یِمن ہٕنٛز آواز ٲس بُلند، مگر یُتھُے یِمو تُہٕنٛز آواز بوٗز، یِم ژاے سارے کوٚت؟ پردس تٔلۍ کِنۍ، کوئی یہاں ٹھہری نہیں۔ یا رسول اللہ، تُہۍ حض ٲسِو زیادٕ حقدار، تۄہہِ کھوژانو کھوٗژ کٔمِس؟ اَمہِ پتہٕ کوٚرُکھ خطاب، کوٗر تہِ ٲس تِمن منٛز، یا عدوات انفسہن، او اپنی ذات کی دشمنو، تم حضور سے نہیں ڈرتی اور مجھ سے ڈرتی ہو۔ تِمو دِژ پردٕ منٛزٕے کرٛٮ۪کھ، نہ حض، ژٕ چھُکھ نا تیز زیادٕ پہن حضوٗرن ہٕنٛدِ کھۄتہٕ، تُہۍ چھِو مزاجن تیز۔ اَمے ساتہٕ فرموو نبی علیہ الصلوۃ والسلام حضوٗرن، یُس مےٚ وُنۍ جملہٕ ووٚن، عمر، اللہ کی قسم، جس راستے سے تم جاتے ہو۔ اکھ گوٚو یہِ معاملہٕ، اَمہِ ساتہٕ یہِ نان و نفقہ وِزِ کیٛاہ کَرُن؟ آواز بُلند کَرٕنۍ۔ پتہٕ گوٚو بیٛاکھ مسلہٕ۔ یِتھَے کٔنۍ گٔے کینٛہہ مسائل، زٕ ترٛےٚ گٔے جمع۔ نبی علیہ الصلوۃ والسلامو کھیوٚو قسم، میں تم لوگوں سے، عورتوں سے بات ہی نہیں کروں گا۔ تشریف نیوٗکھ، دوٚیمِس پورس پٮ۪ٹھ اوس کمرٕ اکھ بنٲوِتھ، پارِ پٮ۪ٹھ کَنۍ بیٛاکھ، اوٗرۍ نیوٗکھ تشریف۔ صرف چھِ پنج وقتہ نمازو وِزِ بۄن انان تشریف، باقٕے چھِنہٕ ازواج مطہراتن سۭتۍ کتھٕے کران۔ چونکہ باسیو نا یہِ ییٚتٮ۪ن قرآن پاکن دوٚیمِس مرحلس پٮ۪ٹھ اجازت چھُ دیُتمُت، اس کی نوبت آئی تو آپ نے تعلق قطع کر دیا۔ مدینہ پاکس منٛز پھٲلے سٲرسٕے خبر، نبی علیہ السلامو دیُت ازواج مطہراتن طلاق۔ ژۄپٲرۍ پھٲلے خبر۔ حضرت عمر رضی اللہ تعالیٰ عنہ فرماوان، یِمنٕے دۄہن گوٚو بیٛاکھ مسلہٕ۔ أسۍ ٲسۍ مکہ مکرمہس منٛز، ییٚلہِ أسۍ مہاجرین ٲسۍ، تتہِ اوس نہٕ مکس منٛز زنانن مٔہنی سٕنٛدٮ۪ن معاملن منٛز زیادٕ دخل دِنس اجازت۔ تتہِ اوس نہٕ زنانن بالکل چلان کِہیٖنۍ۔ مگر مدینہ پاکس منٛز اوس الٹہٕ، انصار صاحب صٲبن ہٕنٛز زنانہٕ آسہٕ دِوان پرٛٮ۪تھ کُنہِ منٛز دخل، تتہِ اوس چلان زیادٕ کمن ہُنٛد؟ زنٮ۪ن ہُنٛد۔ دپان یُتھُے أسۍ اور آے مدینہ پاک، سانیو لوگ یی ہیٚچھُن۔ کمو؟ سانیو زنیو تہِ لٲج یِہوٚے ٹریننگ ہیٚچھِنۍ تِمو۔ بہٕ چھُس اَکہِ دۄہ کتھ تام مسلس منٛز غور کران، خاندارٮ۪ن منٛز دوٚپُن، مےٚ چھُ باسان اگر یِتھ کٔنۍ کرہا، اچھا، ژےٚ لٲج نہٕ مےٚ ذٲتی معاملس منٛز راے دِنۍ۔ تِمو دوٚپ، تہٕ رٕژ کَتھ ؤنۍ مےٚ، مشورٕچ ؤنۍ مےٚ۔ یہِ چھُنہٕ مسلٕے کانٛہہ۔ ازواجِ مطہرات چھِ نبی علیہ الصلوۃ والسلامن سۭتۍ بعض اوقات تیزر گژھان، واریاہن دۄہن چھنہٕ تتہِ کتھٕے آسان، تِم چھِنہٕ پانہٕ ؤنۍ کتھ تہِ کران کِہیٖنۍ، کٔچی چھِ روزان واریاہن دۄہن۔ اور کیٛاہ ونان یہِ، ژٕ چھُکھ نہٕ دِوان کتھ تہِ کرنہٕ کِہیٖنۍ۔ حضرت عمر فاروق رضی اللہ عنہ، اگر تِم یہِ چھِ کران، تیٚلہِ پیوٚکھ تاوان، تیٚلہِ پیوٚکھ، تیٚلے مۄیہِ تِم، تِمے گژھن برباد۔ بہٕ نیرٕ وٕنۍ، بہٕ وٕچھِ، کورِ ونہٕ بہٕ کیٛاہ چھُ مسلہٕ۔ دپان حضرت عمر رضی اللہ عنہ، بہٕ گوس سیوٚدُے حضرت حفصہس نِش، تُہۍ چھِوا یِتھ کٔنۍ کران؟ آ، أسۍ چھِ، مٔنٛزۍ چھِ یِتھ کٔنۍ گژھان، مٔنٛزۍ چھِ واریاہن دۄہن، ہاں، کیٛاہ، اورٕ یورٕ چھَنہٕ کَتھ گژھان کِہیٖنۍ۔ خبردار، بہٕ ترٛاوَتھ نہٕ کینٛہہ، اگر کینٛہہ تہِ ضروٗرت آسہِ، مےٚ ٲسۍ زِ، مگر نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ ٲسۍ زِ نہٕ یِتھ کٔنۍ کران کینٛہہ۔ اگر یِمن ناراضگی گٔے، دُنیا تہِ گژھی برباد، ٲخرت تہِ گژھی برباد۔ فرمان، اَمہِ پتہٕ درٛاس بہٕ، ازواجِ مطہراتو منٛز چھِ حضرت اُمِ سلمہ رضی اللہ عنہا، یہِ چھِ رشتہٕ دار تہِ۔ بہٕ درٛاوُس یِمن وننہِ۔ بہٕ ییٚلہِ گوس، مےٚ لٲج یِمن نصیحت کرنہِ، یِمن دوٚپ، "او عمر، ژٕ کھوٚتُکھ زیادٕ نکھن۔ یِتھَے کٔنۍ تۄہہِ لوگوُ پرٛٮ۪تھ کُنہِ معاملس منٛز دخل دیُن۔ اَسہِ چھِنہ نصیحت کرنہٕ خٲطرٕ حضوٗر کٲفی؟" یِمو دیُت یُتھ جواب، بہٕ گٔیَس ژھۄپہٕ، مےٚ ہیوٚک نہٕ کینٛہہ ؤنِتھ۔ یِمنٕے دۄہن چھِ وۄنۍ نبی علیہ الصلوۃ والسلام کھٔتمٕتۍ کوٚت؟ واریاہ معاملہٕ ییٚلہِ جمع گٔے، زبردست چھِ صحابہٕ صٲب پریشان کہِ نبی علیہ الصلوۃ والسلامس چھُ ظٲہرا ازواجِ مطہرن کیٛاہ کوٚرمُت؟ طلاق دیُتمُت۔ فرمان حضرت عمر رضی اللہ عنہ، تور چھُنہٕ بہران کانٛہہ کھسنسٕے۔ اَکہِ دۄہ ییٚلہِ مےٚ بوٗز، یہِ چھُ طویل واقعہ، مےٚ ییٚلہِ بوٗز، بہٕ ووتُس مسجد پاکس منٛز، ووتُس، مےٚ وُچھ صحابہٕ صٲب ودان۔ مےٚ دوٚپ، نبی علیہ السلامس چھُ ازواجِ مطہراتن طلاق دیُتمُت؟ دوٚپُکھ، تہِ چھَنہٕ پَے کینٛہہ، مگر حضوٗر چھِنہٕ یِمن سۭتۍ کیٛاہ کران؟ کَتھٕے کران کِہیٖنۍ۔ فرمان، اَتہِ چھُ دوٚیمِس پورس پٮ۪ٹھ، ییٚتٮ۪ن نبی علیہ السلام تشریٖف فرما چھِ، تو اَتٮ۪ن چھُ لٔڑکہٕ اکھ دربٲنی کران۔ مےٚ ووٚن أمِس، حضوٗرن منٛگ اجازت، بہٕ اژٕ ہا۔ سُہ گوٚو اورا واپس، دوٚپُن، نبی علیہ السلامن منٛگیو مےٚ اجازت، مگر تِمو فرموو نہٕ کِہیٖنۍ، تِمو کوٚر سکوٗت، خاموشی۔ فرمان، بہٕ آوُس بیٚیہِ مسجد نبویَس منٛز، پٔہرس کھنٛڈس چھِ، مگر بے چینی چھےٚ أنٛدرٕ کنۍ۔ بہٕ گوس بیٚیہِ أمِس لٔڑکس، ہاں، حضوٗرن منٛگ اجازت، دوٚیمہِ لٹہِ تہِ نہٕ کِہیٖنۍ، ترٛیٚیمہِ لٹہِ کِنہٕ ژوٗرمہِ لٹہِ، یُتھُے بہٕ واپس ہیوٚتُس وۄنۍ یُن، نبی علیہ السلامو دوٚپ أمِس لٔڑکس، کرُکھ وۄنۍ آلو۔ بہٕ ییٚلہِ گوس، اَتہِ وُچھ مےٚ موٗڈ زبردست نبی علیہ السلامن۔ مےٚ دوٚپ، چھُنہ صلاح آز اَسناوہوکھ نبی علیہ الصلوۃ والسلام، کینٛہہ وَنو تیُتھ کتھا۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ چھِ حظ مےٚ اجازت وَننَس؟ فرمووُکھ، ہاں وَن۔ بہٕ حظ گوٚیوس نصیحت کرنہِ، اُمہِ سلمہن دیُتُم یُتھ جواب، بہٕ گوس بِہِتھٕے۔ نبی علیہ السلامن آو تبسم۔ فرمووُکھ حضرت عمر، اگر مےٚ سۭتۍ کرن، بہٕ چھڑہاکھ نہٕ کینٛہہ، اگر میٲنۍ زنان کرِ مےٚ سۭتۍ یِتھ کٔنۍ۔ امہِ پتہٕ گٔے 25 دۄہۍ آیتِ تخییر نٲزِل، سورہ احزابس منٛز چھُ سۄ وٕنکٮ۪ن تہِ۔ اللہ تعالیٰ ہن کٔر آیت نٲزِل، یا ایھا النبی قل لازواجک، اے نبی صلی اللہ علیہ وسلم، پننٮ۪ن خاندارنٮ۪ن ؤنِو، ان کنتن تردن الحیاة الدنیا وزینتہا، اگر تۄہہِ دُنیٲوی زندگی تہٕ ییٚتہِ زیٖنت چھو ضروٗرت، نانو نفقہٕ، پونٛسہٕ گژھنو گُتٕلۍ، فتعالین، ؤلِو، تیٚلہِ ہیٚکِو نہٕ مےٚ سۭتۍ روٗزِتھ کینٛہہ۔ امتعکن و اسرحکن سراحا جمیلا، بہٕ دِمو یِتھ کٔنۍ خاندارنہِ طلاق دِنہٕ وِزِ تھوڑا بہت اصل پٲٹھۍ رۄخصت کرنہٕ خٲطرٕ سُہ دِمو، اصل پٲٹھۍ ترٛاوہو، کمٲیِو تیٚلہِ دُنیا۔ وَإِن كُنتُنَّ تُرِدْنَ اللَّهَ وَرَسُولَهُ وَالدَّارَ الْآخِرَةَ، اگر تُہۍ یژھان چھِو وۄنۍ خۄداے تہٕ خۄداے سُنٛد رسول اور دارِ آخرت، تیٚلہِ چھُو کیٛاہ کرُن؟ صبر۔ اور تیٚلہِ چھُ نیکوکار ازواجِ مطہراتن خٲطرٕ اللہ تعالیٰ ہن زبردست اجر تھوٚمُت تیار کٔرِتھ۔ گٔے آیتِ تخییر نٲزِل۔ وۄنۍ اوس ازواجِ مطہراتن دۄیو منٛز اکھ وتھ اختیار، یا دُنیا یا نبی علیہ الصلوۃ والسلام۔ تِم آسہٕ بہرحال، ییٚلہِ تِمن یہِ احساس گوٚو، تِمو کوٚر نہٕ کٲنٛسے دُنیا اختیار، ساروٕے کٔر اختیار حضرت نبی اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ طویل واقعہ۔ مےٚ چھُ صرف یہِ، امہِ موٗجوٗب ووٚن مےٚ ییٖژ تفصیٖلات کہِ نبی علیہ الصلوۃ والسلامو چھُ دوٚیمِس مرحلس پٮ۪ٹھ تہِ کیٛاہ کٔرمٕژ؟ عمل کٔرمٕژ۔ اچھا، حضرت عمر رضی اللہ عنہ فرمان، یُتھُے وۄنۍ انصاری یِمن خواتیٖنن نِش سانیو زنیو تہِ ہیوٚچھ، یپٲرۍ کوٚر یِمنٕے دۄہن نبی علیہ الصلوۃ والسلام صحابہٕ صٲبن اعلان، لا تضربوا اماء اللہ، اللہ کی بندیوں کو مت مارو، یِمن ہیٚکِو نہٕ لٲیِتھ۔ فرمان، امیُک نتیجہٕ گوٚو یہِ کہِ ذعرن النساء علی ازواجہن، زنہِ گٔے جری کمن پٮ۪ٹھ؟ مردن پٮ۪ٹھ۔ زبردست مشکلات گٔے۔ بہٕ گوس نبی علیہ الصلوۃ والسلامن نِش، یا رسول اللہ، تۄہہِ کوٚروٕ منع، صحابہٕ صٲب چھُنہٕ کٕہٕنۍ لایان، مگر امیُک گوٚو نتیجہٕ کیٛاہ؟ نبی علیہ الصلوۃ والسلامو دیُت بیٚیہِ اجازت۔ کیٛاہ دیُتُکھ؟ بیٚیہِ اجازت۔ مگر بیٚیہِ دۄہ اوٚنُکھ تشریٖف، فرمووُکھ، آز ٲسۍ واریاہو خواتیٖنو نبی سٕنٛدِس گرس گیراو کوٚرمُت۔ ییٚلہِ اجازت آو بیٚیہِ دِنہٕ، تِمو کیٛاہ کوٚر؟ گیراو کوٚرمُت۔ ازواجِ مطہراتن نِش ٲسۍ آمٕتۍ، ہے، یہِ کِتھ کٔنۍ، أسۍ کیٛاہ کرو؟ اَسہِ لوٚگ خاندارو کیٛاہ کرُن؟ اَمہِ پتہٕ فرموو نبی علیہ السلامو یہِ جملہٕ، "لیس اولئک بخیارکم"، یہ لوگ تم میں سے اچھے نہیں۔ بہرحال، میون غرض چھُ وَنُن یہِ کہِ لاینس اگرچہِ اکھ مرحل چھُ اجازتُک، مگر وہ پسندیدہ طریقہ نہیں۔ گۄڈٕنِکۍ زٕ طریٖقہٕ چھِ حضوٗرو اختیار کٔرمٕتۍ، تیٖسرا آپ نے اختیار۔ نبی علیہ السلامن اوس اتھ معاملس منٛز تیُتھ برداشت، اسہِ منٛز ہیٚکہِ نہٕ برداشی کانٛہہ سُہ کٔرِتھ۔ اکہِ دۄہ چھِ حضرت عائشہ رضی اللہ عنہا ہٕنٛدۍ گرِ تشریف فرما۔ کٔمۍ تام بدلہِ ازواجِ مطہراتن سوٗز پیالس منٛز سیُن۔ بیٚیِس گرس منٛز چھُ سیُن، اصل چھُنہ سوزان سِنۍ، رسول خاندار چھُ۔ ییٚلہِ سُہ سِنۍ پیالہٕ ہٮ۪تھ آو خادم، حضرت عائشہ رضی اللہ، اچھا، تٔمۍ سوٗزا میٲنِس گرس منٛز تہِ کیٛاہ سیُن؟ پننہِ گرِ چھُ تُہُنٛد راج ٲسۍ تِم میانہِ گرِ تہِ چلہِ۔ تٔمۍ دیُت پیالس کُنُے دکہٕ۔ ہاں، پیالہٕ تہِ پھُٹ تہٕ سیُن تہِ آو چھٔکراونہٕ۔ اَمہِ ساتہٕ گژھِ ہا تاب خاندارس؟ بیٚیہِ زَنہِ سوٗز سِنۍ رژھا اصل پہن، ما گژھِ یہِ تابٕے؟ نبی علیہ الصلوۃ والسلام ووٚن، "تمہاری ماں کو غیرت آ گئی، تمہاری ماں کو غیرت آ گئی۔" اَمہِ پتہٕ تُلِکھ تِم پیالہٕ، تِم پُرزٕ اورٕ یورٕ کٔرِکھ تِم جمع پانے۔ بس فرمووُکھ پتہٕ أمِس دیٖزِ وۄنۍ پیالہٕ بدل کانٛہہ۔ اتنا آپ صلی اللہ علیہ وسلم نے برداشت کیا، لیکن کبھی ہاتھ نہیں اٹھایا۔ غرض چھُ وَنُن یہِ کہِ ہاں، نبی علیہ الصلوۃ والسلامو چھُ گۄڈٕنِکِس مرحلس پٮ۪ٹھ تہِ عمل کوٚرمُت، دوٚیمِس پٮ۪ٹھ تہِ، لیکن آپ نے ہاتھ، ہاں، مگر چونکہ یہِ چھِ انسٲنی نفسیات، بعض اوقات اس کی ضرورت پڑتی ہے، اس لیے قرآن پاکن چھُ اجازت دیُتمُت۔ أتھۍ تناظرس منٛز چھُ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمان، مٔہنِوِس پزِ نہٕ پرٛژھُن تہِ کِہیٖنۍ، ہاں، تٔمۍ کیٛازِ لٲگۍ پننہِ خاندارنہِ، اور نہ پرٛژھٮ۪س پگاہ قیامت کہِ دۄہ اللہ تبارک و تعالیٰ کہِ ژےٚ کیٛازِ لٲگِتھ۔ یہِ چھُ ترٛاوُن أہنٛدِس مراقبس پٮ۪ٹھ۔ یہِ چھا، ہاں، صحیح اندازس منٛز لاین، حدوٗدن منٛز لاین کِنہٕ غیر حدوٗدن منٛز، یہِ چھُ معاملہٕ۔ وۄنۍ چھُ سوال یہِ کہِ حدوٗد کیٛاہ چھِ؟ کر ہیٚکہِ کیٛاہ؟ یہِ اصل چھِ کتھ یہِ کیٛاہ؟ کر ہیٚکہِ خاندار کیٛاہ کٔرِتھ؟ اتھٕ تُلِتھ کٔمِس پٮ۪ٹھ؟ رعایت چھس تمہِ ساتہٕ تہِ تھاوٕنۍ، کیٛاہ کرُن؟ بٕتھِس لایہِ نہٕ کِہیٖنۍ۔ ہاں۔ کب اجازت ہے؟ فقہاء کرامو چھِ یِم سٲری چیٖز تفصیٖلن لیکھمٕتۍ۔ نمبر 1، اگر زنہِ تِژھ کانٛہہ حرکت کٔر، ییٚمہِ سۭتۍ خاندار سٕنٛدِس عزتس گژھِ زبردست معاشرس منٛز مُشکِل، یا پننِس عزتس سۭتۍ کوٚرُن کانٛہہ غلط حرکت کٔرٕن، اکھ گوٚو بدکٲری ہٕنٛدِس حدس پٮ۪ٹھ، تتھ چھُ اسلٲمی کوٹ دِوان پانے سزا، تتھ چھُ پانے۔ کانٛہہ تمہِ قٕسمٕچ حرکت کٔرٕن، ییٚمہِ سۭتۍ داغ لگہِ کتھ؟ خاندار سٕنٛدِس عزتس زبردست مُشکِل گوٚو، ایسے موقع پر مارنے کی اجازت۔ ہُمنٕے حدوٗدن تام۔ آوا سمجھ؟ سمجھ آو؟ نمبر 2، خاندار دپان خاندارنہِ زیٖنت کر اختیار۔ کیٛاہ کر اختیار؟ اصل پٲٹھۍ روز گرس منٛز، میٲنۍ نظر گٔژھ نہٕ غلط وۄتھٕنۍ۔ مگر خاندارٮ۪ن چھِ گرٕ روزان یِہوٚے بوٗتہٕ سٕنٛدۍ پٲٹھۍ، تَمُن مٔتھِتھ یِتھَے کٔنۍ سورُے کَتہِ۔ عجیٖب، سٲنِس معاشرَس منٛز چھُ عجیٖب مُصیٖبت، یہِ دردِ سری۔ زٔنۍ روزِ گرِ خاندارَس تھی عجیٖب و غریٖب اندازَس منٛز، ییٚلہِ بازر اگر 10 مِنٹَن آسہِ گژھُن، یا کُنہِ جایہِ چھُ گژھُن بیٚیِس گرَس منٛز، تعزیت چھِ یا کینٛہہ چھُ، ہاں، یا خاندرَس پٮ۪ٹھ، زیور کٔمۍ أنۍ مٔلۍ؟ خاندارن۔ سورُے کینٛہہ اوٚن خاندارن، پونٛسہٕ خرچہ، یہِ مزہ کُس تُلہِ اتھ؟ ہُم تُلن بازرٕکۍ بدل۔ خاندارس چھُنہٕ اَمِچ جھلک تہِ وٕچھِنۍ، کبھی نہیں دیکھو۔ انتہٲئی ناپسندیدہ حرکت چھِ شرعی نقطۂ نظرس منٛز کہِ زٔنۍ نیرِ۔ نبی علیہ الصلوۃ والسلام فرموو، ییٚلہِ زٔنۍ چھِ پٲرٲیِتھ نیران، خوشبو مٔلِتھ نیرِ سۄ نٮ۪بر، وہ ایسی اور ایسی ہے، یعنی وہ زانیہ ہے۔ وہ کیا ہے؟ وہ زنا کرنے والی ہے، یۄس پنُن پان خوشبو لگٲیِتھ نٮ۪بر درٛاے۔ زنہِ چھُ نٮ۪بر نیرنس اجازت سادٕ لباسس منٛز۔ اور اگر یہِ شرعی قانوٗن لاگوٗ گژھِ، سادٕ لباسس منٛز، ژھیٚنمٕتٮ۪ن پرٛانٮ۪ن لباسن منٛز، ییٚتہِ مانہِ نہٕ زٔنی کانٛہہ نٮ۪بر نیرُن، تیٚلہِ گژھِ پردٕ شرعی پانے۔ لیکن مسئلہ کیا ہے؟ خاندارس نِش چھِ تتھ حالس، امیُک نتیٖجہٕ کیٛاہ چھُ؟ یِم چھِ لۄکچہِ لۄکچہِ کتھٕ چھنہٕ یِم کینٛہہ، یِم چھِ اہم، مگر اَسہِ چھُ مِزاجی چوٗنٛکہِ وۄنۍ اُلٹہٕ گوٚمُت۔ مرد چھُ گرِ، خاندارِنۍ چھِ عجیٖب حالتس منٛز، أمِس چھنہٕ رغبتھٕے تٔمِس کُن گژھان۔ یِہوٚے مرد ووت ڈیوٹی، تتہِ چھِ یتھ منٛز مُلازمتس منٛز یِم زنہِ چھِ، تِم چھِ پوٗرٕ میک اپ کٔرِتھ۔ اور تِہنٛدِ طرفہٕ چھِ عجیٖب عجیٖب حرکات۔ تو حلال پر تو رغبت نہیں، حرام خٲطرٕ چھُ بالکل وَتہٕ ژۄپٲرۍ مۄکجہِ۔ یہِ چھُ صورت حال۔ اگر ترکِ زیٖنت کرِ خاتوٗن، مرد چھُس ونان، "ژٕ کر زیٖنت اختیار، مےٚ گٔژھ نہٕ غلط نظرٕ واتنہِ کینٛہہ۔" اس کے باوجود اگر وہ نہیں کرتی ہے تو شوہر کو پیٹنے کی کیا ہے؟ آو حض کتھ سمجھ؟ یہِ چھِ زنٮ۪ن ہٕنٛز ذمہٕ دٲری۔ خاندارس تھی زیٖنت کرٕنۍ، خاص طور سے یتھ دورس منٛز، یتھ دورس منٛز ژۄپٲرۍ بے حیٲیی ہٕنٛز دعوت چھِ، یِتھِس موقعس پٮ۪ٹھ چھُ أکِس کورِ ذمہٕ دٲری، أکِس خاتوٗن پننِس خاندارس خٲطرٕ کرِ زیٖنت اختیار، تاکہ زیادہ سے زیادہ ممکن ہو کہ اس کی نظریں۔ ییٚمہِ دورُک دوستِ خۄداے چھُ سُہ، ییٚمِس پننہِ خاندارنہِ سۭتۍ لَو چھُ۔ وہ اس زمانے کا کیا ہے؟ اللہ کا ولی ہے جس کو اپنی بیوی سے عشق۔ ورنہ حالت کیا ہے؟ گرِ چھنہٕ رغبتٕے اور باہر جانوروں کی طرف صرف منہ لگائے پھرتا ادھر ادھر۔ سمجھان چھِوا؟ اوے موٗجوٗب دیُت شریعتن اجازت، اگر مرد چھُ کیٛاہ ونان؟ ہاں، زیٖنت کر اختیار، اور یہِ چھنہٕ زیٖنت کران اختیار، ایسے موقع پر شریعت نے اجازت دی ہے کہ وہ کیا کر سکتا ہے۔ سمجھ آیو حض کتھ؟ نمبر 3، زٔنۍ چھنہٕ عذرس منٛز کینٛہہ، حیض و نفاس نِش چھِ پاک، کٕہٕنۍ عذر چھُنہٕ أمِس، خاندار چھُ أمِس بُلاوان صحبت خٲطرٕ، جس کے لیے اللہ تعالیٰ نے یہ رشتہ رکھا ہے۔ ہۄ چھَنہٕ مانان کِہیٖنۍ، سۄ چھَنہٕ تیارٕے خاندارس خٲطرٕ نہٕ ریڈی، ایسے موقع پر بھی شوہر اس کی پٹائی کر سکتا۔ کیٛازِ؟ اور پھر کس کھیت کی مولی ہے تو، پھر کس کام کی؟ آو حض کتھ سمجھ؟ یِتھِس موقعس پٮ۪ٹھ تہِ چھُ خاندارس لاینس کیٛاہ؟ نبی علیہ الصلوۃ والسلام فرموو، مشکات شریفس منٛز چھِ روایت، اگر خاندار خاندارنہِ صحبتہٕ خٲطرٕ بُلایہِ، وہ آیی نہیں، ہُمۍ گُزٲر رات مشکل سان، فجر تک، صبح صادق تک فرشتے اس پر لعنت کرتے رہتے ہیں۔ ییٚلہِ لعنت کرن أمِس زنہِ کم، اللہ تعالیٰ سٕنٛدۍ فرشتے، اس کی زندگی اور آخرت کا کیا ہوگا؟ آو حض کتھ سمجھ؟ یِتھِس موقعس پٮ۪ٹھ ہیٚکہِ خاندار کیٛاہ کٔرِتھ؟ عجیب عجیب حالات چھِ، یِم مسائل یِوان، بعض گھروں میں تو مصیبت بنی ہوئی ہے۔ مطلب، درد سری چھُ، بیوی کے ساتھ صحبت کرنا ایک بہت بڑے پہاڑ کو عبور کرنے جیسا مسئلہ بن گیا۔ اڑٮ۪ن گرن منٛز چھِ یہِ صورت حال۔ کتھ چھِ واتان ژۄپٲرۍ، اللہ تعالیٰ دِ واتنایہِ یہِ میٲنۍ کتھ سارنٕے سایڈن۔ ایسے موقع پر بھی مارنے کی اجازت۔ کٔژ چیٖز آے؟ نمبر 4، بے پردٕ چھِ نیران زٔنۍ گرِ۔ کیٛاہ نیران؟ بُتھ یَلہٕ تھٲیِتھ نیران بازرٕ کِنۍ اَپٲرۍ باقٕے سایڈن۔ خاندار چھُ دیٖندار، ہے، یہِ گژھِ نہٕ برداشت۔ بیوی نہیں مانتی ہے، نہ، نہ، مےٚ چھُ پردس منٛز دم گژھان۔ مےٚ چھُ کیٛاہ گژھان؟ بُرقس منٛز کیٛاہ گژھان؟ دم گژھان، مٔرِن تٔتھۍ سۭتی، لیکن اجازت نہیں ہے بے پردہ گھومنا، جس کی وجہ سے خود بھی گنہگار اور پورے معاشرے کو گنہگار کر دے۔ أتھِس موقعس پٮ۪ٹھ تہِ چھُ کیٛاہ کرنس؟ پِٹٲے کرنس۔ کٔژ چیٖز آے؟ پوٗنٛژِم چیٖز۔ خاندارس سۭتۍ گوٚو تھوڑا کُنہِ ساتہٕ ہیٚرٕ بۄن۔ یوٗت کال کتھن تام چھُ سۄ محدوٗد، کتھ کِس حدس تام، سۄ چھُ اورٕ ونان کینٛہہ یورٕ، تیوٗت کال چھُنہٕ اتھٕ تُلنس اجازت۔ وہ بڑھ کر اس نے شوہر کے کپڑے پھاڑنے شروع کر دیے۔ پھر اب سمجھان چھِو؟ ایسے بھی معاملے ہیں۔ سمجھان چھِو حض؟ اگر تٔمۍ خاندارس سۭتۍ کیٛاہ کرٕنۍ؟ پلو ژٹٕنۍ، تو اس موقع پر بھی اس کو پٹائی کرنے کی۔ باریک سے باریک مسائل تہِ چھِ فقہاء کرامو تحریر کٔرمٕتۍ۔ کٔژ چیٖز آے؟ شیٚیِم چیٖز۔ خاندارس سۭتۍ گوٚو مسلہٕ، أمۍ لاجہِ زورٕ زورٕ کرٛٮ۪کہٕ دِنۍ۔ اڑٮ۪ن چھُ عادت آسان تاکہِ ہمسایہِ تہِ گژھِ۔ یہِ چھُ دَپان، "او برائے کرم مہربٲنی کٔرِتھ کر تہٕ کیٛاہ خاموش۔" لوٚت وَن کیٛاہ چھُ وَنُن، مگر ہۄ چھِ، وہ تو زیادہ تیز ہو جاتی ہے اس وقت۔ اگر یہِ زیادٕ تیزن ییٚمہِ سۭتۍ محلس منٛز چھُ بے عزت گژھنُک اندیش، تو اس موقع پر بھی وہ اجازت ہے کیا؟ مگر مےٚ باسان اگر تٔمۍ اَتھٕ تُل تَمہِ ساتہٕ تو پھر اور زیادہ مسئلہ ہو جائے گا۔ ییٚلہِ نہٕ کَتھِ سۭتۍ گوٚو برداشت تو اَتھٕ سۭتۍ کیٛاہ گژھِ، تیٚلے گژھِ زیادَے مسئلہٕ۔ بہرحال مسئلہ ہے کہ ایسے موقع پر پٹائی کرنے کی اجازت۔ کٔژ چیٖز آے؟ سٔتِم چیٖز۔ خاندار سٕنٛدِ گرٕ منٛز یہِ عام عرف عادت مُطٲبِق دِنُک چھُ رٮ۪واج۔ اگر مسافر طاہر بوٚک چھُ ییٚتہِ سٲری دِوان، منع چھِنہٕ کران، خاندار چھُ خوشی آسان۔ یا گرِ چھُ ہُریومُت کانٛہہ کھٮ۪ن چیٖز، سُہ دیُتُن، اس میں اجازت۔ أمۍ لوگ گرٕ یِتھَے کٔنۍ بٲگراوُن، باسیوس ہوٚتٮ۪ن چھُ ہمساے، تِمن چھُنہٕ کِہیٖنۍ تُرُن گرِ، تِم لوگ کوینٹلا تہٕ دیُتُن کمن؟ خاندارن دوٚپُس اَکہِ دۄہ، "ہے، یہِ ہن نہٕ کینٛہہ، سۄ چھَنہٕ مانان یہِ۔" اگر نہٕ مانان چھِ کِہیٖنۍ سمجھاونہٕ باوجوٗد، تو اس پر بھی۔ اگر تِم چیٖز دی ییٚمیُک نہٕ عرف و رواج چھُنہٕ کینٛہہ، یُس خاندار منع تہِ چھُ کران، اس کے باوجود وہ گھر کی چیزیں اس طرح دے رہی ہے تو اس پر بھی مارنے کی اجازت۔ کٔژ چیٖز؟ نمبر 8۔ لۄکُٹ شُر چھُ دۄد چٮ۪وُن، بچہِ چھُ یِمن بٲژن دۄن۔ سُہ چھُ ودُن یِوان تہٕ خاندارِنۍ چھِ تیز مِزاج، چھِ تٔمِس کیٛاہ کران؟ چوب دِوان مزیٖد۔ یہِ کٔمِس؟ اَجہِ زَنہِ چھِ جلاد آسان، وہ تو بچے کو تو برداشت ہی نہیں کرتا۔ خاندار دَپان، ہے، موسوم بچس مہٕ لاے۔ بار بار سمجھاونہٕ باوجوٗد چھُ سُہ، ہاں، کیٛاہ کران؟ لایان واریاہ زیادٕ کٔمِس؟ ایسے موقع پر بھی ہاتھ اٹھانے کی۔ آیہِ حظ کتھ سمجھ؟ کٔژ چیٖز ہے؟ اگر نہٕ خاندار سٕنٛدِ اجازتہٕ ورٲے اگر گرِ چھِ نیران، کیٛاہ چھِ نیران؟ یہِ تہِ چھُ اکھ اہم، خاندار سٕنٛدِ اجازتہٕ ورٲے اگر گرِ چھِ نیران، باوجود کہ منع چھُ خاندارن کوٚرمُت، ژٕ ہٮ۪ککھ نہٕ اجازتہٕ ورٲے نیٖرِتھ کینٛہہ، تو اس کے روکنے کے لیے بھی کیا کر سکتا ہے؟ ہاتھ اٹھا سکتا ہے۔ کٔژ چیٖز ہے؟ نمبر 10، نماز چھِ ترٛاوان۔ کیٛاہ چھِ کران؟ نمازٕے چھَنہٕ پران۔ یا غسلِ جنابتس منٛز چھِ تاخیر کران، روزان دۄہس یِتھَے کٔنۍ ناپاک۔ سمجھاونہٕ باوجود وہ باز نہیں آتی، تو ایسے موقع پر بھی کیا کر سکتے؟ پٹائی کر سکتے۔ بہرحال، یِم چھِ تِم امور جہاں آدمی کیا کر سکتا ہے۔ اور یِمنٕے متعلق فرمو حضورو، یُس أسۍ حدیث پاک پران، کیٛاہ؟ اس کو پوچھا نہیں جائے گا۔ تم، ممکن چھُ یِمو چیٖزو منٛز آسہِ کانٛہہ درپیش آمُت، ہاں، اس کو اللہ نے اجازت دی، تم روکنے والے کون ہوتے ہو؟ لہذا یِمن نجی معاملاتن منٛز ہٮ۪ککھ نہٕ دخل دِتھ اور نہ ہیٚکہِ پرٛژھِ أمِس کُس قیامت کہِ دۄہ پروردگار۔ ہاں، اگر تٔمۍ زیادتی آسہِ کٔرمٕژ تو اللہ تعالیٰ تو دیکھ رہا ہے، تمام حرکات و سکنات کو وہ اللہ دیکھ رہا ہے، اللہ تعالیٰ خود اس سے اپنا کیا کریں گے؟ حساب لیں گے۔ بہرحال، یہِ چھِ تفصیلات ییٚمہِ حدیث پاکٕچ۔ عرض کرنُک منشا چھُ یہِ کہِ أکِس حدس پٮ۪ٹھ وٲتِتھ چھُ شریعتن کیٛاہ دیُتمُت؟ لاینُک اجازت۔ مگر حضوٗرو فرمو، ایسے لوگ اچھے نہیں۔ بہتر چھُ اگر نہٕ یہِ تہِ کرِ کِہیٖنۍ۔ مگر منع تہِ ہیٚکہِ نہٕ کٔرِتھ، کوئی منع نہیں کر سکتا۔ یہ اللہ تعالیٰ نے اجازت دی ہے، صاف قرآن کی آیت میں اجازت ہے۔ کانٛہہ ہیٚکہِ نہٕ منع کٔرِتھ، نہ، یہِ چھُنہٕ کُنہِ تہِ صوٗرتس منٛز یہِ اجازت کِہیٖنۍ۔ ایک مرحلے پر اس کی اجازت۔ اچھا، وقت گوٚو، اصلاً اوس امہِ برونٛہہ تھوڑا بیہان یہِ عرض کرُن، نماز کٔژِ بجہِ؟ 5، بس 2-4 منٹ نِمو۔ یُس یہِ مرحلہٕ کٔژ نصیحت، ہاں، ؤنِو ذرا، بہٕ کرٕ جلدی جلدی یہِ مضموٗن عرض۔ نمبر 2، بستر الگ۔ نمبر 3، لایُن۔ اگر نہٕ یِمو سۭتۍ کُنے سۭتۍ مسلہٕ گوٚو حل کِہیٖنۍ، کیٛاہ گوٚو نہٕ؟ دۄہ کھۄتہٕ دۄہ چھِ زٔنۍ تہِ تیٖژ تہِ، کانٛہہ مسلے چھُنہٕ حل گژھان۔ اللہ تبارک و تعالیٰ سورہ نساء منٛز فرماوان، وۄنۍ کیٛاہ کٔرِو کٲم؟ وَإِنْ خِفْتُمْ شِقَاقَ بَيْنِهِمَا فَابْعَثُوا حَكَمًا مِنْ أَهْلِهِ وَحَكَمًا مِنْ أَهْلِهَا۔ وۄنۍ أنِوُن ثالث اکھ مٔہنیوٗ خاندار سٕنٛدِ گرُک، یِم أنِوُکھ، یِم سمجھاین یِمن، یِم نِن کانٛہہ ڈیسِجن، چوٗنٛکہِ یِم آسن وۄنۍ علیحدہ علیحدہ تہِ گٔمٕتۍ، یِم سَنن اَتھ اَصٕل پٲٹھۍ۔ اللہ تعالیٰ فرماوان، إِنْ يُرِيدَا إِصْلَاحًا يُوَفِّقِ اللَّهُ بَيْنَهُمَا۔ یِمن مٔنٛزمٮ۪ن اگر اصلاحُک ارادٕ آسہِ، یِمن آسہِ جذبہٕ، یِمن بٲژن گوٚژھ کیٛاہ گژھُن؟ صلح۔ اللہ تعالیٰ کڑِ کانٛہہ وَتھ۔ اللہ تعالیٰ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ اگر مٔنٛزِم دَپن، ہتہٕ حظ، اَتہِ نہ حظ درٛاے وَتھٕے، تِم ٲسۍ تِمن کھرٛکھ کران۔ کیٛاہ چھِ کران؟ اَمیُک معنی گوٚو، تۄہے چھُو نہٕ دِلس منٛز ارادٕ صحیح، ورنہ اللہ تعالیٰ چھُ کیٛاہ وَنان؟ اللہ تعالیٰ کوئی راستہ نکال دے گا۔ سمجھان چھِو حظ؟ مگر بدقسمتی چھِ سٲنِس معاشرس منٛز، ییٚتہِ چھِ سٲری مسلہٕ الجھاوان مٔنٛزِم۔ کم؟ مٔنٛزِم۔ اگر مسلہٕ کمٕے نہجس پٮ۪ٹھ آسہِ، تِمو چھُ آسان سُہ واتنومُت کوٚت؟ خبر کوٚت آسان مسلہٕ واتنومُت۔ زیادٕ دخل اندازی، یہ لوگ بہت خطرناک لوگ۔ نبی علیہ الصلوۃ والسلام فرمو، ہاں، لعنت ہے ان لوگوں پر جو شوہر کو بیوی کے خلاف بھڑکاتے ہیں یا بیوی کو شوہر کے خلاف بھڑکاتے ہیں۔ بڑٕ سخت مسلہٕ چھُ۔ بہرحال، وَنُن چھُ یہِ کہِ اَمہِ پتہٕ چھُ مرحلہٕ کَمیُک؟ ہاں، تیٚلہِ کَرن زٕ نفر یِم پانہٕ ؤنۍ اصلاح کرنٕچ کوٗشِش۔ اگر کانٛہہ وَتھ آسہِ، اللہ تعالیٰ کَڑِ کانٛہہ وَتھ، اَتھ گَرَس گژھِ بیٚیہِ سیٚزر۔ اگر نہٕ یہِ تہِ درٛاو کِہیٖنۍ، اَتہِ درٛاو نہٕ کانٛہہ وَتھٕے۔ اَصٕل پٲٹھۍ سَمجھزیو یہِ مسلہٕ۔ وۄنۍ دَپَن اللہ تعالیٰ خاندارَس، ژٕ کر سا کٲم، ژٕ دِ طلاق۔ کیٛاہ دِ؟ یہِ گوٚو لاسٹ مرحلہٕ۔ وۄنۍ کیٛاہ؟ ییٚلہِ نہٕ کٕہٕنۍ وَتھ درٛاے، جانوَرَن ہِنٛدۍ پٲٹھۍ ما تھاوو گٔنٛڈِتھ کِہیٖنۍ۔ یہِ چھُ پَتہٕ ہیٚنٛدۍ مذہب، روٗزِن یِتھَے کٔنۍ، مگر طلاق چھُنہٕ۔ ییٚلہِ نہٕ پَتہٕ ہیٚنٛدٮ۪ن کانٛہہ الگ گژھنٕچ گُنجٲیشی، تِم چھِ پَتہٕ زَنانہِ ژھٕنان مٲرتھٕے۔ کیٛاہ کَران؟ ہِندوٗ مذہبَس منٛز چھَنہٕ طلاقٕچ گُنجٲیش۔ تِم کیٛاہ کَران؟ تِم چھِ زَنانے ماران۔ جواہر لال نہروٗوَس پیوٚو قانوٗن بَناوُن پارلِمٮ۪نٛٹَس منٛز کہِ ہِندوٗ مذہبَس منٛز تہِ چھُ طلاق۔ ییٚلہِ بڑیو بڑیو غورو تُل ہنگام، ہندو مذہبس منٛز چھُنہٕ طلاقٕے کِہیٖنۍ، دوٚپنکھ، بہٕ تہِ چھُس کٲشُر پنڈت۔ کیٛاہ چھُس؟ مےٚ تہِ چھُ مذہبس منٛز حق کتھ کرنُک۔ چُنانچہ تِمو کرنوو منظوٗر کہِ ہاں، سٲنِس مذہبس منٛز تہِ کیٛاہ چھُ؟ تتہِ اوسُے نہٕ، کوٚر تِمو جبریت، مگر اسلام نے رکھا ہے، کیٛازِ اکھ مرحلہٕ چھُ واتان، اگر نہٕ یہِ رشتہٕ کٹ کرو، وہ تو دردِ سری بنتی۔ مگر امہِ ساتہٕ تھٲے خاندار مدِ نظر اکھ طلاق دی۔ کیٛاہ دی؟ بس۔ یہِ أمِس مقصوٗد چھُ، تہِ گژھِ حٲصِل۔ امہِ پتہٕ چھُ پروردگارن اتھ نظام تھوٚومُت واریاہ شاندار۔ اکھ طلاق دیُت أمۍ، ترٛٮ۪ن پیٖریڈن تام چھُ عدت، ترٛٮ۪ن حیضن تام چھُ کیٛاہ؟ عدتس دوران چھُ، وۄنۍ روزن یِم دوٗر دوٗر۔ اگر خاندارس یا خاندارنہِ احساس گوٚو غلطی گٔے، اگر ترٛٮ۪ن پیٖریڈن تام یِم چھِنہٕ قریباً 3 رٮ۪تھ، ضروٗری چھُنہٕ 3 رٮ۪تھ یِن کینٛہہ، مُمکِن چھُ یِمن کٔژن رٮ۪تن۔ اگر اتھ منٛز احساس گوٚو، کِہیٖنۍ چھُنہٕ کرُن، نہ چھُ نکاح پرُن، نہ لگہِ کٲنٛسہِ پَیی، خاندار دَپہِ سیوٚدُے یُتُے یوت، خاندار، مےٚ کوٚر رجوع پننہِ طلاق نِش، بہٕ چھُس واپس نِوان، بس، یِم ہیٚکن بیٚیہِ کیٛاہ گٔژھِتھ۔ سمجھان چھُوا؟ اگر عدت مۄکلیو، یِم چھِ جوشس منٛزٕے، 3 رٮ۪تھ مۄکلے، یِم گژھن جُدا، نکاح مۄکلیو، نکاح۔ وُہٕرۍ 6 رٮ۪تۍ، 2 وُہٕرۍ پیوٚو یِمن خیال، ہو نا، اَسہِ کوٚر غلطٕے، اَسہِ پَزِ بیٚیہِ رَلنُے۔ کیٛازِ ییٚلہِ پَتہٕ لٔڑکہٕ تہِ ژھانٛڈان، تٔمِس تہِ ما بَنان سہل سہل، کوٗر تہِ ژھانٛڈان، تٔمِس تہِ دُشوٲری، یِم چھِ پَتہٕ پٮ۪وان بیٚیہِ، ہاں، پایَس پٮ۪وان۔ اللہ تعالیٰ دَپان، کٕہٕنۍ ٹٮ۪نشن چھُنہٕ، نِکہٕے یوت چھُکھ نوٚو کَرُن وۄنۍ۔ عدت پَتہٕ چھُکھ کیٛاہ کَرُن؟ کٕہٕنۍ پریشٲنی، نِکاح کَرن نوٚو، بَس بَسن بیٚیہِ گَرٕ۔ وۄنۍ کوٚر یِمو بیٚیہِ نِکاح، کیٛاہ کوٚرُکھ؟ اَمہِ پَتہٕ وٲتۍ بیٚیہِ اختلاف۔ کیٛاہ وٲتۍ؟ بیٚیہِ چھُ پَکُن تَتے پٮ۪ٹھ۔ نصیحت، بستر کَرُن الگ، پِٹٲے، حکم، سٲری چیٖز مدِ نظر۔ اَمہِ پَتہٕ اگر بیٚیہِ پیٚیہِ مجبوٗری، بیٚیہِ یہِ کیٛاہ؟ بیٛاکھ طلاق۔ آیہِ حظ کَتھ سمجھ؟ کٔژ طلاق گٔے؟ پَتہٕ عدت پیٖریڈَس منٛز احساس گوکھ، نکاح چھُنہٕ پَرنُک ضروٗرت کِہیٖنۍ۔ عدت پَتہٕ اگر احساس گوکھ، نکاحٕے یوت چھُ پَرُن، یِم یِن بیٚیہِ واپس۔ کیٛاہ یِن؟ نہ خۄدا را، وٕنہِ اَتھ کٔژ ؤری لَگن؟ تیوٗت کال آسن تِم لڑایہِ تہِ مۄکلیمژٕ، یِمن تہِ آسہِ وۄنۍ گوٚمُت، اَسہِ تہِ کُس پرٛژھِ وۄنۍ اورٕ، بہتر چھُ وۄنۍ گُزارا۔ اچھا، اَمہِ پَتہٕ ییٚلہِ ترٛیٚیِم، وۄنۍ چھُ لاسٹ، وۄنۍ کیٛاہ چھُ؟ کٲشِر پٲٹھۍ دَپان، اَکہِ تہِ گوٚو پوٚزُے، دۄیہِ تہِ گوٚو پوٚزُے، ترٛیٚیہِ نہٕ۔ اَمہِ پَتہٕ اگر ترٛیٚیِمہِ لَٹہِ یِمو وۄنۍ کوٚر وۄنۍ نِکاح، آے یِم بیٚیہِ، وۄنۍ چھِ یِمن سونٛچان، وۄنۍ چھَنہٕ اَسہِ اَمہِ پَتہٕ گُنجٲیِش کینٛہہ، وۄنۍ چھُ مسلہٕ خطرناک۔ لہذا کیٛاہ کَرن؟ پَکن اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ، تاکہِ مسلَے روزِ نہٕ۔ مگر اگر خدا نخواستہ بیٚیہِ ناچٲکی گٔے، تَتے پٮ۪ٹھ چھُکھ پَکُن۔ وۄنۍ اگر طلاقس پٮ۪ٹھ نوبت واتہِ، وۄنۍ چھُ خاندارس سوٗنٛچِتھ طلاق دیُن، کیٛازِ اَمہِ پتہٕ چھَنہٕ وۄنۍ۔ اگر وۄنۍ بالفرض وٲژ طلاقس پٮ۪ٹھ نوبت، أمۍ دیُت طلاق، یہِ رشتہٕ مۄکلیو۔ یہِ رشتہٕ نہ ہیٚکن وۄنۍ عدتس منٛز رجوع کٔرِتھ، نہ ہیٚکن عدت پتہٕ نکاح کٔرِتھ۔ وۄنۍ چھَنہٕ اَتھ گُنجٲیِش، تیٚلہِ کیٛاہ کَرن یِم؟ شریعتُک منشا چھُ وۄنۍ، وۄنۍ چھُنہٕ، ییٚلہِ نہٕ درٛاوٕے ییٖتیٛاہ لَٹہِ، خاندار کَرِ بدل نکاح، ہۄ کَرِ بدل نکاح، یِمن پزن وۄنۍ نکاح الگ الگ کرُن۔ پتہٕ کوٚر أمۍ بیٚیِس سۭتۍ نکاح اتفاقیہ، سُہ گُزریو، تٔمۍ دیُت پتہٕ طلاق۔ ہاں، طلاق پتہٕ باسیو یِمن، ہو بٔلۍ أسۍ ہٮ۪کہو وُنہِ تہِ کیٛاہ کٔرِتھ؟ رٔلِتھ۔ تیٚلہِ ہیٚکن یِم کیٛاہ کٔرِتھ؟ اگر تٔمۍ طلاق دیُت یا سُہ گُزریو، عدت مۄکلِتھ ہیٚکن یِم رٔلِتھ۔ سمجھان چھِوا؟ یہِ نہٕ کینٛہہ کہِ حلال کرنہٕ خٲطرٕ کرِ سۄ نکاح۔ تٔمِس چھُ نکاح کرُن شریعت کہِ نظرِ منٛز کمہِ موٗجوٗب؟ اتھ درٛاو نہٕ کِہیٖنۍ وُنیُک تام۔ وۄنۍ چھِ یِمن پنٕنۍ زندگی الگ بسر کرٕنۍ۔ پتہٕ اگر اتفاقیہ تورٕ گوٚو، پتہٕ ہیٚکن یِم، ہاں، آواز کتھ پٲٹھۍ چھِ ونان حلال۔ اچھا، ذرا ٲخری کتھ کرٕ بہٕ عرض، ٹایم تہِ گوٚو زیادٕ۔ یہِ گوٚو مسلہٕ، یہِ چھُ طلاقُک نظام شریعتن سمجھومُت۔ ؤنِو، اگر اتھ نظام مُطٲبق پکہِ، کُنہِ جایہِ گژھا پشیمٲنی؟ اللہ تعالیٰ ہن چھُ سورہ طلاقس منٛز 28مہِ پارِ منٛز فرمومُت، "لعل اللہ یحدث بعد ذلک امرا"، ممکن ہے اللہ تعالیٰ اس کے بعد کوئی نئی صورت پیدا کرن۔ طلاق ییٚلہِ گژھان چھُ نا، اتھ منٛز چھُ ریٚتۍ پتہٕ وُہری نہج آسان بدلیمٕژ۔ یُس نہٕ رشتہٕ، یۄس زنہِ نہٕ کانٛہہ کتھٕے ماننہٕ خٲطرٕ تیار آسان، سۄ چھِ گژھان رام، سۄ دپان، "بہٕ مانہٕ ہا وۄنۍ"۔ اس لیے مہٕ نِیِو سٲری مۄکلٲیِتھ کینٛہہ۔ اچھا، خۄداے کٔرِن رحم، وۄنۍ کوٚر أکۍ بیوقوٗفن کٲم، بٲژن دۄن گوٚو مسلہٕ، نہ چھُ وُنہِ نصیحتُک مرحلہٕ، نہ چھُ بستر الگ کرنُک مسلہٕ، نہ چھُ وُنہِ کیٛاہ ونان لاینُک مسلہٕ۔ أمۍ ژھُن گۄڈٕنیتھٕے ؤنِتھ، "مےٚ دِتی سیاہ طلاق شرعی۔" اللہ اکبر۔ جس معاملے کو سالہا سال لگتے، اس نے وہ ایک جملے میں ختم کر دیا۔ مگر امیُک اثر پیٚیہِ تِتھَے کٔنۍ، یِتھ کٔنۍ یہِ تہِ طویل عرصہٕ پتہٕ پیٚیہِ، سُہ پیٚیہِ یِتھَے کٔنۍ امیُک تہِ اثر۔ سمجھ آیہِ حظ کتھ؟ یِم چھِ ترٛےٚ طلاق، یہِ گژھِ اکہِ ساتہٕ تہِ، یہِ گژھِ ترٛٮ۪نوَے، مطلب ترٛٮ۪ن ٹٔرنن منٛز گژھِ، تیٚلہِ تہِ گژھِ، اکے لٹہِ تہِ گژھِ۔ أمۍ کوٚر مگر گۄناہ زبردست۔ کیٛاہ کوٚرُن؟ گۄناہ۔ اگر اسلٲمی حکوٗمت آسہِ، اکھ مۄکلے زنان، سُہ یی نہٕ واپس کینٛہہ، بیٚیہِ دِن أمِس سزا۔ کیٛاہ دِنس؟ ژےٚ کوٚرُتھ شریعت کِس أکِس قانوٗنس، یُس مجبوٗرن شریعتن أکِس حدس تحت اوسُے ژےٚ اختیار دیُتمُت، تتھ کوٚرُتھ ژےٚ مِس یوٗز چھِ سا ونان، غلط استعمال تم نے اس کو کیا، اب اس پر سزا لگے گی۔ مگر ہاں، کیٛاہ گژھِ؟ طلاق گژھِ۔ واریاہن چھُنہٕ یہِ سمجھی یِوان، تِم دپان، ہے، اکہِ طرفہٕ چھُ گۄناہ تہِ، بیٚیہِ طرفہٕ پیٚنا ترٛےٚ طلاق۔ او، گۄناہ چھُ یہِ توے، امہِ سۭتۍ چھِ ترٛےٚ طلاق پیٚوان، امیِکۍ نتائج چھِ واریاہ سنگین، اسی لیے تو یہ گۄناہ ہے۔ اگر اکہِ لٹہِ تہِ أکسٕے جملس منٛز ترٛٮ۪نوَے طلاق گٔے، تو تینوں طلاقیں واقع ہو جائیں گی۔ نبی علیہ السلامن نِش آو اکھ، دوٚپنس، مےٚ حظ دِتۍ خاندارنہِ 100 طلاق۔ کٔژ؟ حضوٗرو فرمووُکھ، سۄ مۄکلے ترٛیٚیوٕے سۭتۍ، 97 سۭتۍ بنووُتھ ژےٚ خۄداے سٕنٛز کِتاب مذاق۔ عبداللہ ابن عباسن نِش آو یِتھَے کٔنۍ کیس اکھ، دوٚپنس، سۄ مۄکلے ترٛیٚیوٕے سۭتۍ، 97 چھی بار قیامت کہِ دۄہ گردن پٮ۪ٹھ، تِم چھی تُلٕنۍ، باقٕے زٔنۍ مۄکلے کٔژن پٮ۪ٹھٕے؟ چُنانچہ ژوروٕنی امامن ہُنٛد چھُ اتھ پٮ۪ٹھ اتفاق، ائمہ اربعہ چھِ متفق، اگر أکسٕے جملس منٛز تہِ کٲنٛسہِ ترٛےٚ طلاق دِتۍ، بیوی کا مسئلہ ختم ہو گیا، اب وہ نکاح بھی نہیں کر سکتے۔ پتہٕ اگر سُہ اتفاقی حلال گژھِ، وۄنۍ اگر کانٛہہ دَپہِ، بہٕ کرٕ حلالہ اَمے نیت، بیٚیِس سۭتۍ کرناوُن، ہاں، اَمہِ موٗجوٗب تاکہِ سُہ کرِ نکاح، پتہٕ گژھِ میانہِ خٲطرٕ حلال۔ لعنت چھِ أمِس خاندارس پٮ۪ٹھ تہِ تہٕ تٔمِس سۭتۍ تہِ، ییٚمِس یہِ کیٛاہ؟ نبی علیہ السلامو فرموو، "لعن اللہ المحلل والمحلل لہ"، لعنت أمِس حلالہ کرن وٲلِس پٮ۪ٹھ تہٕ بیٚیہِ تٔمِس خاندارس پٮ۪ٹھ، یِہنٛدِ خٲطرٕ أمِس زنی کیٛاہ کرِ؟ آو حظ مسلہٕ سمجھ؟ گژھان کیٛاہ چھُ؟ بہٕ وَنہٕ تۄہہِ، بہٕ چھُس دارالافتاہَس منٛز، بکثرت چھِ یِتھۍ مسائل یِوان۔ وُنہِ چھِ آسان گرس منٛز کینٛہہ مسلہٕ گژھنٕے، تھوڑا بہت گوٚو بکواس، خاندار چھُ گۄڈٕنیتھ استعمال کیٛاہ کران؟ سیہ طلاق شرعی۔ کتنے لوگوں کو میں نے روتے ہوئے دیکھا۔ کمٕے کال گوٚو، نفرا اکھ آو، بہٕ اوسُس زٲے شُر کھۄنہِ کٮ۪تھ، تِمو ییٚلہِ ووٚن مےٚ، دوٚپُکھ، "ہو، یہِ چھُنہٕ شریعت مےٚ تانۍ کینٛہہ، مسئلہ تمہارا ختم ہو چکا، تۄہہِ کُس تاوان پیوٚو، ژےٚ کیٛازِ کٔرِتھ ترٛےٚ طلاق استعمال؟" ییٚلہِ مسلہٕ بوٗزُکھ، وہ روتے ہوئے باہر نکلے، پوٗرٕ محلہٕ گوٚو جمع، پوٗرٕ مدرس گوٚو جمع تِہنٛدِس ودنس پٮ۪ٹھ۔ بیوقوفی تم خود کرتے ہو، شریعت نے اتنا شاندار اس کا نظام رکھا، تم اس کا غلط استعمال کرتے ہو۔ یہِ چھُنہٕ امہِ سۭتۍ وۄنۍ تُہۍ ؤدِو یا کانٛہہ، أڑۍ دپان، نہ حظ، توبہٕ سۭتۍ چھُ گۄناہ گژھان معاف، گۄناہ گژھِ معاف توبہٕ سۭتۍ، مگر اس طلاق کا جو اثر ہے وہ معاف۔ اگر کانٛہہ وتہِ پکوُن چھُ، پُلسہٕ وٲلِس چھُ گورمنٹن دیُتمُت گن اتھس کٮ۪تھ، أمِس لگہِ کُنہِ ایمرجنسی وِزِ ضروٗرت، نفر چھُ پکان بِچور سیوٚد سادٕ، أمۍ تُل برٛشٹ دیُتُن کٔمِس لگٲوِتھ؟ نفرس۔ پتہٕ دپان، مےٚ حظ غلطی، مےٚ بخشا خۄداے۔ سُہ زبردست زارو قطار ودان، مےٚ کریا خۄداے توبہٕ قبوٗل؟ دپس، خۄداے بخشی ژےٚ، مگر چانہِ توبہٕ سۭتۍ یی نہٕ ہُہ نفر واپس۔ وہ تو مر گیا تو وہ چلا گیا، وہ واپس نہیں آئے گا۔ بیٚیہِ چھِ صوٗرت حال ترٛٮ۪ن طلاقن ہٕنٛز یِتھَے کٔنۍ۔ مُمکِن چھُ ودنہٕ سۭتۍ، توبہٕ سۭتۍ کرِ پروردگار یہِ گۄناہ معاف، لیکن ہاں، وہ طلاق کا معاملہ، یِم چھِ ترٛے۔ اللہ تعالیٰ فرمان کوٚر سورہ بقرہس منٛز، "الطلاق مرتان"، طلاق چھُ دۄیہِ لٹہِ۔ دۄیو پتہٕ تہِ چھُس اختیار، "فامساک بمعروف او تسریح باحسان"، یا تھَے معروف طریٖقس پٮ۪ٹھ یا ترٛایس اصل پٲٹھۍ۔ آو حظ کتھ سمجھ؟ امہِ پتہٕ چھُ منٛزٕ خُلہٕکۍ مسائل کینٛہہ اتھ آیتس منٛز۔ پتہٕ فرمان، "فإن طلقها"، اگر ترٛیٚیِم تہِ طلاق دیُت خاندارن، "فلا تحل له"، وۄنۍ چھنہٕ یہِ زٔنۍ أہنٛدِ خٲطرٕ حلال، "حتى تنكح زوجا غيره"، یوٚت کال نہٕ سۄ بیٚیِس خاندارس سۭتۍ کیٛاہ کرِ، نکاح کرِ۔ پتہٕ "فإن طلقها"، اگر تٔمۍ تہِ دیُتُس طلاق، "فلا جناح عليهما أن يتراجعا"، تیٚلہِ چھُنہٕ وۄنۍ نۄمن دۄن پانہٕ ؤنۍ پرواے کینٛہہ، اگر یِم کیٛاہ کرن، بیٚیہِ رجوع کرن، "إن ظنا أن يقيما حدود الله"، اگر یِمن اطمینان آسہِ، وۄنۍ ہٮ۪کو أسۍ ٹھیٖک پٲٹھۍ حدود اللہ ہٮ۪کو قٲیِم کٔرِتھ، اگر یِمن اطمینان آسہِ، تیٚلہِ پزِ یِمن پتہٕ کرُن، نتہٕ پزٮ۪کھ نہٕ کرُن۔ بہرحال، یہِ چھُ الحمدللہ أتھۍ یتھ حدیث پاک کِس ضمنس منٛز آو یہِ مسلہٕ تہِ، یہِ تھاوو انشاءاللہ ذہنن منٛز۔ ہرگز ہرگز کٔر نہٕ بیوقوٗفی، وُنہِ آسہِ کانٛہہ معاملہٕ گژھنَے گۄڈٕنیتھ اوٚن زیٚوِ پٮ۪ٹھ کیٛاہ؟ اور گژھان کیٛاہ چھُ پتہٕ؟ کٲنٛسہِ انسانن دِتۍ نا ترٛےٚ طلاق، امہِ پتہٕ بوزان تہٕ محبت گژھان زبردست۔ ہم نے اس کا تجربہ کیا۔ پتہٕ کیٛاہ گژھان؟ انتہٲیی محبت۔ اگر تِمن دُنیہٕکۍ سٲری مفتی دِن لیکھِتھ، ہاں، تۄہہِ ییٖوٕ نہٕ نکاح کینٛہہ، وہ رہتے ہیں ساتھ میں۔ تِم کیٛاہ کرن پتہٕ؟ وہ اب تو شیطانس چھُنہ وۄنۍ یہِ کہِ یہِ گرٕ گوٚو وۄنۍ ہمیشہِ خٲطرٕ میون چیلہٕ بنیو۔ وہ بظاہر تو نکاح میں ہے، لیکن وہ پوری زندگی بدکاریاں کرتے ہیں۔ سمجھان چھِو حظ؟ قرآن پاکس منٛز چھُ، "وذروا ظاهر الإثم وباطنه"۔ ہاں، "من الفواحش ما ظهر منها وما بطن"۔ ایمان وٲلٮ۪ن پٮ۪ٹھ چھُ حرام تِم فاحشات یِم ظٲہِر اور تِم تہِ یِم پوشیدہ۔ مفسرینو چھُ لیوٚکھمُت پوشیدہ بے حیائی یۄس چھِ، اس کی ایک صورت یہ بھی لکھی ہے، لوگ سمجھ رہے ہوں یہ میاں بیوی ہیں، لیکن اللہ کی نظروں میں وہ میاں بیوی نہ ہو، وہ اجنبی ہو چکے ہوں۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق، پروردگار دِیِن یہِ سورُے باب۔ اَمیُک خلاصے اوس مراقبہ، خداے کٔرِن اَسہِ مراقبٕچ کیفیت عطا۔ پروردگار دِیِن پننہِ ذاتُک دھیان، ییٚمہِ سۭتۍ أسۍ گۄناہو نِش ہٮ۪کو بٔچِتھ اور ییٚمہِ سۭتۍ اعمالِ صالحن پٮ۪ٹھ اَسہِ پابندی گژھِ۔ وآخر دعوانا أن الحمد لله رب العالمين.